السلام عليكم ورحمة الله وبركاته. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، وصلى الله تعالى وسلم وبارك على سيدنا محمد وعلى آله وصحبه ومن تبعه بإحسان إلى يوم الدين. الحمد لله، بفضله تعالى وبمنه، وٕنیُک تام گٔے أسۍ مخارجن ہٕنٛدِ حوالہٕ اکثر مخارج ادا، الا از روٗد اَسہِ یِم اَسہِ الحروف الجوفیہ چھِ یا الہوائیہ چھِ، یِمن چھِ وَنان الحروف المدیہ او حروف المد۔ تِم چھِ أسۍ از پرٕنۍ اور تَمہِ پتہٕ گژھِ انشاءاللہ أزۍ بإذن اللہ صفات شروع۔ چونکہ یِم أسۍ مخرج پٔرۍ وٕنیُک تام، پیٚٹھۍ پیٚٹھۍ مشق کرنہٕ کہِ لحاظہٕ اَسہِ پٔرۍ الحروف الشفویہ، پٔرۍ نہ حظ؟ حروف الحلقیہ، الحروف النطعیہ، الحروف اللثویہ اور الحروف الشجریہ، یعنی نہ، اور الحروف الصفیریہ او الاصلیہ۔ الصفیریہ تہِ چھِ أسۍ وَنان، الاصلیہ تہِ وَنان، ہمزہ سین، نہ۔ اور پتہٕ پٔرۍ اَسہِ الحرف الحافیہ، سُہ کُس چھُ اَسہِ؟ ضاد، نہ۔ اور پتہٕ پٔرۍ اَسہِ الحروف الذلقیہ یا الحروف الطرفیہ تہِ أسۍ وَنان چھِ۔ اور بیٚیہِ پٔرۍ اَسہِ تَمہِ پتہٕ الحروف الحرفان، عفواً، الحرفان اللہویان، یعنی یِم یوویلا، یِم أتی چھِ نیران زبانہِ ہٕنٛدِ جڑس نِش، یعنی الحرفان اللہویان۔ اور یِم کٕم کٕم حروف چھِ؟ اختصار سان، تاکہِ مشق گژھِ اَسہِ۔ گۄڈٕنیتھ پَرِ اَسہِ الحروف الشفویہ۔ کُس کُس پَرِ اَسہِ؟ با، میم، واو، فا۔ اور میمس منٛز مگر تھوو اَسہِ سۭتۍ یہِ چیٖز یاد کہِ میمُک یُس نصف تکمیٖل چھِ گژھان، سُہ چھُ گژھان خیشوم سۭتۍ۔ نہ۔ اور تَمہِ پتہٕ پَرِ اَسہِ الحروف الحلقیہ۔ تَتھ منٛز پوٚر اَسہِ یُس ابتدائی حلقہٕ پٮ۪ٹھ، یعنی اقصا، ادنا حلقہٕ پٮ۪ٹھ چھُ گژھان، یُس گۄڈٕنیُک ہٹیُک ابتدا چھُ گژھان، ہیٚرِ پٮ۪ٹھ یُس بۄن وَسو، تَتھ پٮ۪ٹھ چھِ أسۍ نیران خا غین، خا غین۔ نعم۔ اور دۄنوَے چھِ یِوان پَرنہٕ یِم مفخم، یعنی تفخیٖم سان، یعنی موٚٹۍ، یا یَتھ أسۍ وَنو پوٗرٕ یِوان پَرنہٕ یِم دۄنوَے حروف۔ اور تَمہِ پَتہٕ پوٚر اَسہِ وسط کہِ حلقہٕ پٮ۪ٹھٕ عین حا۔ نعم۔ اور پَتہٕ پوٚر اَسہِ یُس اقصائے حلق چھُ آسان، یعنی انتہائی حلق چھُ آسان، لوور پارٹ ہٹیُک، تَتہِ پٮ۪ٹھ چھُ اَسہِ نیران ہمزہ ہا۔ کیٛاہ کیٛاہ؟ ہمزہ ہا۔ نعم۔ اگر یہِ زبر تھاوو تہِ وَنو أسۍ اے، ہے۔ نعم۔ اور تَمہِ پَتہٕ پَرِ اَسہِ حروف النطعیہ، الحروف النطعیہ، سُہ پوٚر اَسہِ تا، دال، طا۔ تا، دال، طا۔ نعم۔ تَتھ منٛز پوٚر اَسہِ زبانہِ ہٕنٛز نوک، یہِ چھِ رَلان ثنایا الہی کٮ۪ن جڑن سۭتۍ۔ ات، اد، ات، ات۔ طیب، یعنی تا، دال، طا۔ اور طا پوٚر اَسہِ، اَتھ منٛز چھُ یِوان ہمیشہِ پَرنہٕ پوٚر۔ اور یِتھ پٲٹھۍ پوٚر اَسہِ پَتہٕ الحروف اللثویہ، اور تَتھ منٛز پوٚر اَسہِ ثا، ذال، ظا۔ ثا، ذال، ظا۔ اور تَتھ منٛز کیٛاہ پوٚر اَسہِ؟ زبانہِ ہٕنٛز یۄس نوک چھِ آسان، یہِ گژھِ ثنایا الہی کٮ۪ن یِمن کِنارن سۭتۍ رَلٕنۍ یا دٔنٛدرِ سۭتۍ رَلٕنۍ۔ ثا، ذال، ظا۔ یا اث، اذ، اذ۔ نعم۔ یا زبر تھاووس ث، ذ، ظا۔ نعم۔ اور تَمہِ پَتہٕ پوٚر اَسہِ الحروف الشجریہ، الحروف الشجریہ، جیم ساکن الشجریہ۔ نعم۔ طیب، سُہ پوٚر اَسہِ جیم، شین، یا۔ اور اَتھ منٛز پوٚر اَسہِ یُس وسط چھُ آسان زیٚوِ ہُنٛد، یہِ چھُ کُکُن کھسان، تالَس کُن کھسان۔ البتہ جیمَس اندر چھُ وسط زبان تالَس سۭتۍ پٮ۪ٹھ کَنۍ چِپکان، مطلب رٔلِتھ روزان، اور شیٖنَس وِزِ چھِ قدرے روزان گیپ، اور یا وِزِ چھِ تَمہِ کھۄتہٕ زیادٕ گیپ روزان پانہٕ ؤنۍ۔ پَتہٕ پوٚر اَسہِ مثال، اگر أسۍ سکوٗن تھاوو، مےٚ دوٚپ تَمہِ ساتہٕ تہِ، أسۍ ٲسۍ تَمہِ ساتہٕ وَنان حظ تانۍ کٔرِو نہٕ قلقلہ کینٛہہ، کیٛازِ یہِ اوس ابتدٲیی دور اَسہِ بَچَن ہیٚچھناونُک آسان۔ مثلاً، وۄنۍ اگر أسۍ کَرو تہِ قلقلہ، اَج۔ اگرے وۄنۍ أسۍ چھِ طُلابَن ہیٚچھناونہٕ خٲطرٕ وَنان، تُہۍ مہٕ کٔرِو قلقلہ کینٛہہ، تُہۍ تھٲیِو پاز کٔرِتھ، تیٚلہِ ما گژھِ یہِ قلقلہ؟ اَج۔ أسۍ چھِ وٕچھان تالَس سۭتۍ رٔلِتھ۔ علی کُلِ حال، اَج۔ طیب۔ اَش، گیپ روٗز، اور اَے، گیپ روٗز تھوڑا ہُمہِ کھۄتہٕ ایکسٹرا پَہَم۔ اور تَمہِ پَتہٕ پَرِ اَسہِ الحروف الصفیریہ او الحروف الاصلیہ، اصلیہ، سِن سۭتۍ۔ اور یہِ پَرِ اَسہِ زاے، یعنی زا، سیٖن تہٕ صاد۔ اور اَتھ کیٛاہ پوٚر اَسہِ مخرج؟ کہِ یُس ہسا زیٚیہِ ہُنٛد تیوٗت چھُ، زیٚیہِ ہُنٛد نوک چھُ، رأس اللسان یَتھ أسۍ وَنان چھِ، یہِ ہسا یُس ثنایہِ سفلیٰ چھِ اَسہِ، یِمن ہٕنٛز یۄس جڑ چھِ، جڑِ تھوڑا ہیوٚر پَہَم، بلکہِ یہِ تہِ اگرے وَنو، یُس ثنایا سفلیٰ چھِ، بٔنِم دَنٛد یِم دۄن أسۍ وَنان چھِ بٕتھِمٮ۪ن ثنایا سفلیٰ، أنٛدٕرۍ کِنۍ طرف یُس اَتھ، مطلب، منٛزَس چھُ، نہ چھُ رأس، نہ اَمِچ، یعنی دٔنٛدٕر تہٕ نہ جڑ۔ اَتھ جڑِ ہیوٚر پَہَم، موٗلَن ہیوٚر پَہَم، ییٚتٮ۪ن یہِ ہۄتھ سۭتۍ چھُ رَلان، کَتھ سۭتۍ؟ یعنی ماز بیرِ سۭتۍ أنٛدٕرۍ کِنۍ، تَمہِ ہیوٚر پَہَم تٔتھۍ پویِنٛٹَس پٮ۪ٹھ چھُ یہِ سہوٗلت سان نیران۔ اور بیٚیہِ چھِ سیوٚد، ییٚمہِ ساتہٕ ثنایا علیا بۄن چھُ گژھان اور یورٕ چھُ ثنایا سفلیٰ ہیوٚر کھسان، منٛزَس یۄس یِمَن دۄن ہیٚرمٮ۪ن تہٕ بٔنمٮ۪ن دۄن درمیان گیپ چھُ روزان، یہِ سِٹی ہٕنٛز آواز، شُرٮ۪ن ہِش آواز چھِ کَپٲرۍ نیران؟ اَپٲرۍ نیران۔ کیٛازِ ییٚلہِ أسۍ یَلہٕ تھاوو ٲس، تیٚلہِ نیرِ نہٕ کینٛہہ۔ پَتہٕ پَرِ اوترٕ مثال کے طور پر زا، سیٖن، صاد۔ یعنی اَسہِ چھُ پٮ۪وان تِم ہیٚرِم دَنٛد تہِ تھوڑا کینٛہہ بۄن والٕنۍ۔ اور یۄس ہیٚرمٮ۪ن تہٕ بۄنمٮ۪ن دَنٛدَن درمیان گیپ چھُ روزان، اَپٲری چھِ نیران یہِ شُرٮ۪ن ہِش آواز۔ نعم۔ یَپٲرۍ تہِ اوس ایز، ایس، ایس، سیٖن تہٕ صاد فرق۔ سے، صا۔ صاد کیٛاہ پوٚر اَسہِ؟ مفخم، یعنی پوٗرٕ۔ نعم۔ اور تَمہِ پَتہٕ پوٚر اَسہِ الحروف الصفیریہ پَتہٕ الحروف، طیب، الحرف الحافیہ، یعنی اردو پٲٹھۍ یَتھ وَنان چھِ حرفِ حافی، یعنی کروٹ وول حرف۔ اور سُہ کیٛاہ پوٚر اَسہِ؟ سُہ چھُ اَکوے لفظ، ضاد۔ نعم۔ اور تَتھ کیٛاہ ووٚن اَسہِ مخرج؟ تَتھ چھُ مخرج کہِ یُس ہسا زبانہِ ہٕنٛز کروٹ چھِ آسان، زبانہِ ہٕنٛز کروٹ چھِ آسان، رایٹ سایڈ کروٹ تہِ تہٕ لیفٹ سایڈ کروٹ تہِ۔ یِم کروٹ گژھن کَتھ سۭتۍ رَلنہِ؟ مضبوٗطی سان، دباو سان۔ یِم اَسہِ ہیٚرمہِ وَٹِکۍ، ہیٚرمہِ دَنٛدَن ہٕنٛدٮ۪ن، یِم اَسہِ نواجِز، طواہِن تہٕ ضواحِک چھِ آسان، رایٹ سایڈ زیٚیہِ ہٕنٛز کروٹ، رایٹ سایڈٕ کٮ۪ن أنٛدٕرۍ کِنۍ تِمن داڑَن سۭتۍ، یعنی أڑمَن سۭتۍ، تہٕ لیفٹ سایڈُک کَتھ سۭتۍ؟ لیفٹ سایڈٕ کٮ۪ن، یہِ ہسا یہِ، یِمن أڑمَن سۭتۍ گژھِ کروٹ مضبوٗطی سان رَلٕنۍ۔ اور یۄس پَتہٕ بٕتھِم ہَن چھِ اَسہِ، سۄ چھِ رَلان یِمن باقین دَنٛدَن سۭتۍ، ٹچ یوت کران، دباو سان چھِنہٕ تَتھ سۭتۍ رَلان کِہیٖنۍ۔ تہٕ پٔرِو یِتھ پٲٹھۍ، پٔرِو۔ ضاد۔ تُہۍ کٔرِو گۄڈَے، تھٲیِو تُہۍ یہِ زٮ۪و کھٲلِتھ نہ کُکُن، مطلب تالَس سۭتۍ چِپکٲیِتھ، تالَس سۭتۍ نہٕ کینٛہہ، مطلب دَنٛدَن سۭتۍ۔ یورٕ چھِ یہِ دار کروٹ، ییٚمہِ کٮ۪ن دَنٛدَن سۭتۍ، أڑمَن سۭتۍ، یورٕ ییٚمہِ سۭتۍ۔ ضاد۔ اور اگرے مےٚ دوٚپ، اَتھ چھِ کینٛژھو اندازو علماء ہیٚچھناوان اَسہِ ترٛٮ۪نوَے طریٖقہٕ۔ اگرے یورُک تہِ یورُک تہِ رَلہِ، ٹھیٖک چھُ۔ اگرے رایٹ سایڈ یوت رلایہِ مضبوٗطی سان یا لیفٹ سایڈ یوت رلایہِ مضبوٗطی سان، لیفٹ سایڈ کِنۍ سۭتۍ، یہِ نیرِ ادا۔ مثلاً اگرے وۄنۍ أسۍ دۄنوٕنی طرفہٕ رلاوو، مثلاً اگرے رایٹ سایڈ رلاوو، اگرے لیفٹ سایڈ رلاوو، پر آواز چھِ سیم نیران اور کنسنٹریشن چھِ، غور و خوض چھِ یِتھ پٲٹھۍ کرُن کہِ یہِ گژھِ نہٕ دال نیرُن کِہیٖنۍ۔ أڑۍ دَپان ہتس ادٕ مۄکلٲو کُس، تِم چھِ ادٕ، یعنی دالس پٮ۪ٹھٕے دادس یُس مۄکلاوان۔ نہ، ضاد، پٔرِو، ضاد، ضاد۔ اور واریاہ یِم بٲے سٲنۍ چھِ، ضاد پرنہٕ وِزِ بعضے ٲسس ہوٚل کران، یا نِوان ہوٚل کٔرِتھ دٔچھنہِ طرفہٕ ٲس وٕٹھان، یا نِوان لیفٹ سایڈ کٔرِتھ، تہِ چھُنہٕ صحیح کِہیٖنۍ۔ حسن جمال گژھِ قرآن پران پران بٕتھِکۍ تہِ روزُن برقرار، یعنی اعوذ۔ نعم، اعوذ۔ طیب، اَمہِ پتہٕ پَرِ اَسہِ ضاد پتہٕ، اور ضادس پزِ واریاہ مشق تہِ اَسہِ کرٕنۍ، کیازِ عربی زبانہِ ہُنٛد بیٛاکھ ناو چھُ لغت الضاد، لغت الضاد۔ کتھ؟ یہِ چھُ عربی زبانہِ بیٛاکھ ناو۔ نعم، یُتھ لفظ چھُ أتھۍ اندر لبنہٕ یِوان۔ البتہ یُس پتہٕ عربی زبانہِ پٮ۪ٹھ بٔنِتھ پتہٕ زبانہِ آیہِ ڈِرایو کرنہٕ، مشتق کرنہٕ، تِمن اندر چھُ آز یِوان لبنہٕ۔ مگر بیسِک یۄس اُم چھِ، موج چھِ زبانن ہٕنٛز، اَسہِ یِمو پٮ۪ٹھ یہِ کڑنایہِ، سُہ چھُ کُس؟ یِمو پٮ۪ٹھ اردو سکرپٹ یا عربی سکرپٹس منٛز لیکھان چھِ، تِہنٛز بیس کمہِ زبانہِ پٮ۪ٹھ چھِ درٛامٕژ؟ عربی زبانہِ پٮ۪ٹھٕے، یُس تقریباً تاریخ اَمِچ گوٲہی چھِ دِوان۔ نہ۔ اور تَمہِ پتہٕ پوٚر اَسہِ الحروف الزلقیہ یا طرفیہ، یعنی یِم زبانہِ ہٕنٛدِ کنار سۭتۍ چھِ ادا گژھان۔ تِم پڑے سے تِم چھِ لام، بیٚیہِ چھِ تِم نوٗن تہٕ بیٚیہِ چھِ تِم را۔ لام، نوٗن تہٕ را۔ اور لامس کیٛاہ پڑے سے مخرجن؟ راتھن یہِ زبانہِ ہٕنٛز کنارٕ چھِ، سیوٚدُے رایٹ سایڈ، دٔچھِنہِ طرفہٕ کنارٕ تہِ، کھوورِ طرفہٕ کنارٕ تہِ۔ سیوٚدُے کتھ، یِم چھِ، ییٚمہِ ساتہٕ یہِ اَسہِ ضواحک، اَسہِ یورُک ہیٚرِم ضواحک چھُ، ضاحک، أکِس وَنو ضاحک، تہٕ یورُک ضاحک چھُ۔ اَتہِ پٮ۪ٹھٕ یوٚتَتھ تام یِم تہِ منٛزَس سٲری یِم دَنٛد آے، ضاحکَس لَرِ کُس چھُ یِوان گۄڈٕ اَسہِ؟ شاباش۔ ہاں؟ نہ، ناب۔ یہِ نا ضاحکَس گۄڈٕ یِکُن ناب، یعنی یِمَن منٛز جمع پَتہٕ أسۍ ساروٕے وَنان چھِ انیاب، اور یعنی نوکیٖل یُس آسان چھُ، تَمہِ یِکُن یُس اَسہِ یِوان چھُ، سُہ کیٛاہ دَنٛد یی اَسہِ؟ ناب۔ رباعی أکِس تہٕ رباعیات چھِ أسۍ پَتہٕ وَنان، یہِ چھِ مٲلی طور سارنٕے وَنان۔ اور بیٚیہِ چھِ یہِ ثنیہ، یعنی وۄنۍ چھِ أسۍ وَنان ہیٚرمٮ۪ن تہٕ بۄنمٮ۪ن ثنایا۔ تِمَن چھِ أسۍ ہیٚرمٮ۪ن ہٕنٛز یوت کَتھ کَران، ثنایا علیہم، ہیٚرِم زٕ چھِ اَسہِ ثنیتان، تِمَن کیٛاہ چھِ أسۍ کَران؟ زیٚوِ ہٕنٛز یۄس اَسہِ یہِ چھِ آسان رایٹ سایڈٕ دٔچھنہِ طرفہٕ کٮ۪ن ہیٚرمٮ۪ن یِمن زن دَنٛدن ہٕنٛدٮ۪ن مسوڑن سۭتۍ، ٹھیٖک چھا؟ تہٕ کھوورِ طرفہٕ یِمن مسوڑن سۭتۍ۔ مسوڑ کتھ چھِ أسۍ وَنان؟ ماز بیرٕ چھِ آسان۔ تَلہٕ حظ پٔرِو۔ ال، ال، ال۔ ہاں، اَتھ وٕچھِو۔ ال۔ سیوٚد نا۔ ال۔ یہِ چھِنہٕ رایٹ سایڈٕ یوت رلاوٕنۍ یا کھوورِ طرفہٕ یوت رلاوٕنۍ کینٛہہ، نہ، دۄنوٕنی طرفو سایملٹینیسلی۔ ال۔ اور یہِ چھُ واریاہ آسان نیران حظ۔ یہِ چھُ، مطلب، ییٚمِس نہٕ مخرجٕچ پَے آسہِ، لامَس کیٛاہ مخرج، مگر تٔمِس ییٚلہِ دَپو نا، پَر سا لام، ال، سُہ چھُ تیٚلہِ تہِ پَران سُہ، الحمدللہ، نارملی ٹھیٖک حظ۔ تَمہِ پَتہٕ پوٚر اَسہِ یہِ نوٗن، تَمہِ پَتہٕ پوٚر اَسہِ یہِ نوٗن۔ کھیٚیہِ تو أتھۍ لامَس یورٕ اَکھ دَنٛد، یورٕ اَکھ دَنٛد۔ سیوٚدُے کَتھا، تَتہِ کیٛاہ روٗد؟ ناو تہٕ ناو، یعنی نوٗن۔ اور یُس اَسہِ یہِ ہسا یہِ الحنق الاعلیٰ چھُ آسان، یُس حنق، یہِ جڑ چھِ آسان، عفواً۔ یِمن دَنٛدن ہٕنٛز کیٛاہ چھِ؟ جڑ۔ کٕمن دَنٛدن ہٕنٛز جڑ؟ یعنی انیاب پٮ۪ٹھٕ یَتھ انیابس تام یۄس اَسہِ یِمن دَنٛدن أنٛدرۍ کِنۍ جڑ چھِ، تَلہٕ أتھۍ سۭتۍ رلٲیِو تُہۍ نوٗنٕچ آواز۔ اور بیٚیہِ چھُ نٮ۪صٕف مخرج نوٗنُک کیُس؟ خیشوم، یعنی ناکا بانسا۔ پٔرِو، ان، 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 نا، نو، نی، نعم، نہ، نی، نو۔ تہٕ یہِ کتٮ۪ن درٛاو؟ یُس اَسہِ مخرج بیان کوٚر۔ اور تَمہِ پتہٕ پوٚر اَسہِ الحروف الذلقیہ آو أنٛدرٕ یا الحروف الطرفیہ یَتھ أسۍ وَنان چھِ، بیٛاکھ پوٚر اَسہِ را۔ تَتھ کیٛاہ ووٚن اَسہِ؟ یُس زیٚوِ ہُنٛد نوک چھُ آسان، اَمہِ کُے تھوڑا پُشتہٕ کہِ طرفہٕ، ییٚلہِ یہِ کَتھ سۭتۍ چھُ رَلان اَسہِ؟ ہاں، یاد چھا تۄہہِ؟ یُس اَسہِ، ہاں، الحنق الاعلیٰ چھُ آسان مقدم، یعنی یُس اَسہِ ہارڈ پیلیٹ چھُنہ ابتداہَس منٛز آسان یِمن دَنٛدَن، بٕتھمٮ۪ن دَنٛدَن، ثنایا علیہن ہیوٚر پَہَم یُس اَسہِ تال سٹاٹ گژھان چھُ، ار، پٔرِو، ار، را، را، ری، رو، زبرِ سان، زیرِ سان، پیٚیہِ سان، را۔ اور أسۍ چھِ پَتہٕ پوٗرٕ پَران، ییٚمہِ ساتہٕ اَسہِ زبر آسہِ اَتھ پٮ۪ٹھ، بیٚیہِ چھِ اَتھ پَنٕنۍ روٗلٕز، تِم اِنشاء اللہ پنٛنہِ وقتہٕ پَرنہٕ یِن، اِنشاء اللہ۔ را، ری، رو، را، ری، رو۔ نعم۔ تہٕ تکرار گژھِ نہٕ تَمہِ انداز گژھُن کہِ یُتھ اَتھ منٛز غلو گژھِ۔ نعم۔ اور تَمہِ پَتہٕ پوٚر اَسہِ الحرفان اللہویان۔ سٲری حروف آیا وٕنیُک تام حظ؟ الحرفان اللہویان۔ اور لہو کَتھ چھِ أسۍ وَنان؟ یُس اَسہِ سُہ یوٗوِلا چھُ آسان، پھوٚل ہیوٗ چھُ آسان، أتھۍ قُربَس اندر یُس اَسہِ یِم زٕ حرف چھِ نیران، تَوَے چھُ یِمَن ہُنٛد ناو پیوٚمُت۔ اور پٔرۍتو، تَتھ منٛز چھِ أسۍ وَنان قاف تہٕ بیٚیہِ چھِ وَنان کیف۔ قافَس چھِ اَسہِ مخرجن زبانہِ ہٕنٛز جڑ، ییٚلہِ اَتھ مُقابل سُہ کُکُن کھسہِ، تالَس کُن، ییٚتٮ۪ن نرم تال چھِ أسۍ آسان۔ پٔرِو، قاف، قاف، تھٲیتوس ہمزہ زبر، پتہٕ قافس سکوٗن۔ یعنی کمہِ موٗجوٗب؟ گۄڈٕ کرو نہٕ أسۍ قلقلہ پرنہٕ وِزِ وٕنکیٚس کِہیٖنۍ، أسۍ کرو پاز۔ سکوٗنس پٮ۪ٹھ چھُنہ سٲکِن اِنسان گژھان، یعنی رُکان، آواز رُکان۔ اق، اق۔ پتہٕ چھِ أسۍ ییٚتہِ قلقلہ ہٮ۪وان أسۍ، اق۔ نہ، اق نہٕ کینٛہہ، اَسہِ چھُنہ پَرُن باریٖک۔ اق۔ اگر أسۍ قافس تھاوو زبر تہٕ بیٚیہِ الف سۭتۍ، قا، پُر، پُر چھُنہ قاف پَرُن۔ قی، قو، زبر زیر پیش۔ قا، قی، قو۔ تہٕ یہِ گوٚو قافُک مخرج۔ اور بیٛاکھ گوٚو کیف۔ اور کیفُک مخرج تہِ پوٚر اَسہِ، سُہ چھُ ییٚتہِ زبانہِ ہُنٛد جڑ، مگر سُہ چھُنہٕ نرمس سۭتۍ یوت، ییٚتٮ۪ن تال ہٮ۪رکَن چھُ نرم، نہ، تھوڑا برٛونٛہہ پہم، ییٚتٮ۪ن نرم تہٕ دوٚر تال، یعنی الحنق العظمی تہٕ الحنق اللحم، یعنی ہارڈ پیلیٹ تہٕ سافٹ پیلیٹ ییٚتٮ۪ن پَنٕنۍ جویِن چھِ گژھان، أتی برابر چھُ أتھۍ کُن کیفَس پٮ۪ٹھ اَسہِ زیٚوِ ہُنٛد جَڑ کھالُن ہیوٚر کُن۔ پٔرِو، اَک، اَک، کھےٚ، کھِ، کھُ، کےٚ، کھی، کھوٗ۔ نہ۔ اور یِتھ پٲٹھۍ گٔے اَسہِ ماشاء اللہ یِم سٲری حروف ادا۔ الا روٗد اَسہِ الحروف الجوفیہ، یِم ایکچولی مد چھِ آسان۔ نہ۔ بسم اللہ۔ الحروف الجوفیہ۔ الحروف الجوفیہ۔ اور یِمن چھِ أسۍ عربس منٛز بیٛاکھ ناو ونان الحروف الہوائیہ۔ اور یِمن چھِ أسۍ بیٛاکھ ناو تہِ، بہرحال یہِ چھُنہٕ مخرجُک ناو یِمن کینٛہہ، الحروف مدیہ، یِمن چھِ أسۍ الحروف المدیہ۔ اور وۄنۍ ناو دوٚپُکھ، اصل نہ سا ٲسۍ یِم حروف یِمن ونان کینٛہہ، مگر وۄنۍ چھِ یہِ مطلب مشہوٗر معروٗف سمجھ۔ اصلی چھِ یِم مدوٗد۔ کیٛاہ چھِ یِم؟ یعنی مد۔ اگر تۄہہِ یاد آسہِ، اَسہِ پَریو گۄڈٕنِکۍ دۄہ تہِ فتحة اذا مدیناها ولدت الالف۔ زبر اگر أسۍ زیٹراوون، تٔمِس کیٛاہ چھُ پٲدٕ گژھان؟ ہاں؟ اگرے باہس پٮ۪ٹھ تھاوو زبر، بہ۔ مگر یِہوٚے زبر زیٹراوُن بہٕ، بہ۔ یہِ کیٛاہ بَنہِ؟ یہِ بَنہِ الف مدہ۔ یِتھَے پٲٹھۍ الکسرة اذا مدیناها، اگرے یہِ کیٛاہ کَرو؟ زیٹراوُن۔ ہاں، ولدت یا۔ اگرے زیر زیٹراوُن، مطلب با زیر بی، زیٹرٲیِن بی، یعنی دۄن زیرن ہٕنٛز آواز برابر، بی۔ گوٚو یہِ بَنہِ وۄنۍ یایہِ مدہ۔ اور یِتھَے پٲٹھۍ الضمة۔ اذا مدیناها ولدت الواو، یعنی واو المدیہ، یتھ ونان چھِ۔ مثال، با پیش بو۔ طیب، زیٹرٲیِن بو۔ اتہِ درٛاو نا سیوٚدُے واو ساکن سۭتۍ۔ اور یِمے گٔے الحروف المدیہ، الحروف المدیہ۔ نعم۔ اردو پٲٹھۍ چھِ أسۍ لیکھان أسۍ مد۔ ییٚتہِ لیکھو أسۍ یہِ موصوف صفتٕکہِ لحاظہٕ مد والے حروف۔ نعم۔ طیب۔ وۄنۍ کیٛاہ چھِ أسۍ وَنان؟ اردو پٲٹھۍ کیٛاہ لیکھوکھ؟ حروف، ہاں؟ حروف جوفی، یعنی ییٚمیُک أسۍ اردو ترجمہٕ چھِ کران۔ حروف جوفیہ۔ اور یا کیٛاہ وَنو حروف اردو پٲٹھۍ؟ ہوائیہ۔ حروف ہوائیہ۔ اور یِم کٕم چھِ اَسہِ؟ حروف المد۔ تَتھ ہٮ۪کان چھِ أسۍ پٲٹھۍ مضاف، مضاف کہِ لحاظہٕ حروف المد۔ کُس کُس چھِ اَسہِ حروف المد؟ ہاں؟ واو، الف تہٕ یا۔ مگر یہِ چھُنہٕ حرف واو کینٛہہ، یہِ چھُ مد واو۔ یہِ چھُنہٕ، یہِ چھُ الف چھُ اصلی مد تہٕ یا، یہِ کیٛاہ چھُ؟ یہِ چھُ یا زبرِ وول، زیرِ وول، پیش وول نہٕ، یعنی یا متحرک چھُنہٕ کینٛہہ، یہِ چھُ یا مدیہ۔ اور سُہ کیٛاہ گوٚو یا مدیہ؟ ییٚتٮ۪ن کرو گۄڈٕ بیان سُہ، انشاءاللہ۔ طیب۔ گۄڈٕ لیکھو مخرج أسۍ۔ یہ تینوں مد والے حروف جوف۔ جوف کتھ چھِ أسۍ ونان؟ منہ اور گلے کا خالی حصہ۔ سے ادا ہوتے ہیں، ادا ہوتے ہیں۔ کیونکہ یِم چھِ نرمی سان ادا گژھان۔ یِمن ییٚلہِ أسۍ یِم واو، الف تہٕ یا چھِنہ مدٕ وول کران ادا، یِمن وِزِ چھَنہٕ حرکت پٮ۪وان ٲسس زیادٕ کرٕنۍ کِہیٖنۍ۔ تُہۍ وٕچھِو پانہٕ تہِ اِنشاءاللہ ییٚمہِ ساتہٕ وٕنۍ کرو، الا یا پرنہٕ وِزِ چھِ زیٚوِ پٔتۍ کِنۍ تھوڑا نا سُہ، مطلب، رس کھنٛڈ ہیوٚر پہم کھسان بِچٲر، اور بیٚیہِ أسۍ واو چھِ پران، تھوڑا چھُ وُٹھن لگان یہِ گولٲیی، باقٕے چھُ یہِ نیران، مطلب، چھُنہ سُہ پانے، مطلب، ہواہس سۭتی، ٲسہٕ کہِ شاہ سۭتی نٮ۪بر۔ مثال دِمو گۄڈٕ، یہِ واو، الف تہٕ یا، یِمن أسۍ چھِنہ وَنان حروف المد، یہِ کتھ الفس وَنو؟ یہِ گژھِ تِمن ہمیشہِ یاد، کُس الف چھُ اَسہِ مد وول آسان۔ نہ، یہِ چھُ پوٗرٕ تھاوُن گۄڈٕ یاد اَسہِ۔ نہ، حروف مد۔ یعنی الف۔ اور الف کتھ چھِ أسۍ ونان؟ تتھ گژھِ پٮ۪ٹھ کنہِ زبر آسٕنۍ، تتھ گژھِ زیر آسٕنۍ؟ نہ، نہ زبر، نہ زیر، نہ پیش، بلکہ سُہ گژھِ آسُن حرکاتو نِش خٲلی، حرکاتو نِش گژھِ آسُن خٲلی۔ بلکہ اتھ چھِ لیکھان، یہِ ہسا چھُ الف ساکنہ آسان، مطلب اتھ چھُنہٕ یِوان پٮ۪ٹھ کنہِ سکوٗن لیکھنہٕ کِہیٖنۍ۔ اگر أمِس پٮ۪ٹھ کنہِ سکوٗن لیچھ، یہِ کیٛاہ بنیو تیٚلہِ؟ یہِ بنیو نا ہمزہ۔ یہِ چھُ دَپان، مےٚ مہ تھٲیِو کِہیٖنۍ پٮ۪ٹھ کنہِ، بہٕ چھُس تیٚلہِ الف۔ بہٕ ہسا چھُس ساکن، کیٛازِ تیٚلی رَلہٕ نا بہٕ بیٚیہِ سۭتۍ۔ یِتھ پٲٹھۍ أسۍ پَران چھِ، مثال کے طور پر، لام، مثال کے طور پر لام تا، یہِ کیٛاہ گوٚو؟ لت۔ تیٚلی رَلو نا أسۍ سۭتی۔ لام الف، لا، رَلو نا أسۍ آواز سۭتی۔ مگر دوٚپُکھ، یہِ الف یُس ہسا چھُ، یہِ چھُ آسان ساکن۔ الف چھُ ساکن آسان، مگر اتھ چھُنہٕ سکوٗنن پٮ۪ٹھ لیکھنہٕ کِہیٖنۍ۔ تیٚلہِ چھُ اتھ ناو الف۔ وۄنۍ کیٛاہ تھوٚو تۄہہِ یاد؟ الف سے پہلے، ہاں، یہِ چھُ شرط۔ الف سے پہلے کیا ہو؟ زبر ہو۔ پتہٕ کتھ پٮ۪ٹھ تہِ آسہِ سۄ زبر؟ سۄ با، تا، ثا، جیم، حا، خا، دال، ذال، را، زاے، سین، شین، یِم تہِ حروف چھِ اَسہِ۔ ہمزہ، تتھ پٮ۪ٹھ تہِ۔ لفظِ الف گژھِ آسُن، تمہِ برونٛہہ کیٛاہ گژھِ آسٕنۍ؟ زبر۔ یعنی حروف مد، یعنی مد چھِ أسۍ ونان عربی پٲٹھۍ یا حروف مد اردو پٲٹھۍ چلہِ، یعنی الف سے پہلے کیا ہو؟ زبر ہو۔ طیب۔ یا ساکن۔ وۄنۍ کیٛاہ گوٚو یا ساکن مراد؟ یا چھِ سکوٗن پٮ۪ٹھ کِنۍ لیکھان۔ اور ساکن کتھ چھِ أسۍ ونان حضوٗرو؟ یتھ پٮ۪ٹھ کیٛاہ آسہِ؟ سکوٗن آسہِ۔ یتھ پٮ۪ٹھ کیٛاہ آسہِ؟ سکوٗن آسہِ۔ اور یہِ تہِ گژھِ وۄنۍ یاد، اَڑٮ۪ن چھِ بعض اوقات گژھان، دَپان ہتس، اتھ وَنوا سکوٗن کِنہٕ اتھ وَنو جزم؟ یہِ چھُنہ، یہِ چھُ یِتھ پٲٹھۍ اَسہِ یہِ پَنٕنۍ اصوٗل چھِ آسان عربی زبانہِ اندر۔ انشاءاللہ، مثال، أسۍ چھِ زبرِ کیٛاہ وَنان عربی پٲٹھۍ؟ فتح۔ أسۍ چھِ عربی پٲٹھۍ کیٛاہ وَنان؟ زبرِ فتح۔ نایس۔ مثال کے طور پر، یہِ گٔے زبر۔ یہِ کیٛاہ گٔے اردو پٲٹھۍ؟ زیر۔ یہِ کیٛاہ گوٚو اردو پٲٹھۍ؟ پیش۔ تہٕ یہِ کیٛاہ گٔے؟ فی الحال سکوٗن۔ یِمے چھِنہ اَسہِ ژور آسان، ترٛےٚ گٔے حرکت تہٕ بیٛاکھ گٔے سکوٗن۔ طیب۔ یَتھ کیٛاہ چھِ أسۍ وَنان عربی پٲٹھۍ؟ یہِ چھُ تۄہہِ بوٚڑ یِوان اَصٕل پٲٹھۍ اَتھِ پَتہٕ تہِ حظ۔ نہ۔ یَتھ کیٛاہ چھِ لیکھان؟ چوٗنٛکہِ یہِ چھُ موٚٹ پٮ۪ن لیکھان اَسہِ، تَمہِ موٗجوٗب لیکھ سُہ۔ فتحتُن۔ فتحہ۔ کَتھ چھِ أسۍ وَنان فتحتُن؟ زبرِ۔ عربی پٲٹھۍ کیٛاہ چھِ یَتھ وَنان؟ یہِ گوٚو اردو۔ یہِ کیٛاہ گوٚو؟ عربی۔ طیب، زیرِ کیٛاہ چھِ أسۍ وَنان؟ کسرتُن۔ اور پیشس کیٛاہ چھِ أسۍ وَنان؟ ممتاز۔ ضمتُن۔ أسۍ چھِ وٕنکیٚس عربی زبان ہیٚچھان کینٛہہ، مگر یَتھ سۭتۍ چھِ أسۍ جُڑِتھ یہِ ہن تہِ۔ سکوٗن کیٛاہ چھِ أسۍ وَنان؟ سکوٗن۔ کیٛاہ چھِ أسۍ وَنان؟ سکوٗن۔ نہ۔ اور پٔتمہِ لٹہِ کوٚر اَسہِ بیان، اَتھ کیٛاہ چھُ سکوٗن ناو، یَتھ کیٛاہ چھُ حرکات ناو، تہٕ بیٚیہِ کیٛاہ فتحہ کیٛاہ چھِ أسۍ وَنان، کسرہ کیٛاہ چھِ وَنان، ضمہ کیٛاہ چھِ وَنان، یہِ کیٛاہ چھُ اَتھ وجہ تسمیہ علیٰ کُلِ حال۔ طیب۔ وۄنۍ تھٲیِو ذہنَس منٛز تُہۍ۔ اگر یہ آخری حرف پر ہو، کس کے آخری حرف پر؟ بیٚیہِ تھاو بہٕ تیٚلہِ کِس سمجھنس منٛز، کیٛازِ واریاہ طلاب چھِ اَسہِ گژھان پریشان، دَپان ہتس، دَپان ہے کیٛاہ تام یہِ زبر چھُ فتحہ، اَتھ چھُ وَنان کَتٮ۪ن تام نصب تہِ، یہِ زیر چھِ کسرہ، اَتھ چھُ عربی زبٲنۍ منٛز وَنان، ہاں، جر تہِ، یُس پیش چھُ ضمہ، اَتھ چھِ عربی زبانہِ اَنان وَنان رفع تہِ، تہٕ یہِ سکوٗن چھُ، اَتھ چھِ وَنان جزم تہِ۔ یہِ کیٛاہ مسلہٕ چھُ؟ چھُنہ بعضے چھِ واریاہ طلاب العلمن گژھان، دَپان ہتس، ہُہ کیٛاہ گوٚو، یہِ کیٛاہ گوٚو، یہِ کیٛاہ گوٚو؟ وٕچھِو، لفظ کَتھ چھِ أسۍ وَنان لفظ؟ یعنی وٲڈ۔ اکھ گوٚو حرف، یہِ گوٚو لیٹر، اکھ حرف۔ تہٕ یعنی اکھ حرف، یعنی اردو پٲٹھۍ چھِ وَنان حرف۔ مگر یُس أسۍ عربی، بیٛاکھ گوٚو لفظ یا کلمہ، that means word. That means word. مثال کے طور اگر بہٕ تۄہہِ ونہو کتابٌ، یہِ کیٛاہ چھُ؟ یہِ چھُ لفظ، یا اتھ چھِ أسۍ ونان عربی پٲٹھۍ کلمہ تہِ۔ ییٚلہِ بامعنی آسہِ، تیٚلہِ چھُ یہِ کلمہ، تہٕ لفظ چھُ یہِ ٲسۍتھٕے۔ لفظ ؤنۍتوس یا کلمہ ؤنۍتوس، چھُنہ کتابٌ۔ مگر اتھ منٛز کُس کُس حرف چھُ، لیٹر کُس کُس چھُ اتھ منٛز؟ کیف، تا، الف، با۔ کیف چھُ پننہِ جایہِ الگ، تا، الف، با۔ مگر ییٚلہِ یِمو اجتمٲعی طور پانہٕ ؤنۍ رلوو، a group of the words, letters, a group of the letters which makes a, یہِ ہسا یہِ meaningful word, that is called word. چھُنہ سیوٚدُے أسۍ لۄکچار پٮ۪ٹھ پوٚرمُت۔ یِتھَے پٲٹھۍ چھُ آسان ییٚتٮ۪ن تہِ اَسہِ۔ یُس کلمہٕ چھُ آسان، یا تَتھ چھِ أسۍ وَنان کلمہ تہِ تہٕ لفظ تہِ۔ دَپان، اگر یہِ کۄس یے چھِ؟ مطلب، یہِ زبر زیر پیشن چھِ أسۍ کران۔ اگر یے لام فے زٲیِد لفظ اوبلیک کلمہ، کیازِ کانٛہہ ما دَپہِ تھَس کلمہ چھا وۄنۍ لفظ کینٛہہ، ہُتہِ چھُ تی، یہِ چھُ تی۔ کے آخری حرف، آخری حرف پر ہو تو کہلاتا ہے۔ کُس کہلاتا ہے؟ بلکہ ییٚتٮ۪ن لیکھٕ بہٕ یِژٕے ہن، کیازِ یَتھ چھِ بیٚیہِ رَژھ لیکھٕنۍ تُہنٛدِ فٲیدٕ موٗجوٗب۔ اگر یہِ لفظ کے آخری حرف پر ہو تو کہلاتا ہے۔ وۄنۍ کٔمِس سیٖریٖز چھِ أسۍ پران فی الحال؟ چھِنہ زبرِ ہٕنٛز پرنٕے حظ؟ گوٚو ییٚلہِ زبر آسہِ آسان اینڈس، تَمہِ ساتہٕ چھِ اَتھ وَنان نصب۔ کیٛاہ چھِ وَنان؟ نصب۔ مثال کے طور پر، ییٚتہِ تھوڑا سمجھنہٕ خٲطرٕ کرو أسۍ رفُک استعمال، پتہٕ کرو أسۍ ییٚتٮ۪ن کلیئر۔ مثال کے طور پر، اَسہِ چھُ لیکھُن، مثال کے طور پر، مثلاً زبر۔ اگر وَنہٕ نا، ان الرجل، مثلاً۔ یہِ چھُ الرجل مےٚ لیوٚکھ نا اکھ اسم، یا یہِ ہیٚکہِ ٲسِتھ فعل تہِ۔ یتھ لامس کیٛاہ چھُ اینڈس؟ یتھ راہس کیٛاہ چھُ اینڈس؟ یہِ راہس کیٛاہ چھُ پٮ۪ٹھ کَنۍ؟ ہاں، راہس کیٛاہ چھُ پٮ۪ٹھ کَنۍ؟ زبر۔ یتھ لامس کیٛاہ پٮ۪ٹھ اینڈس؟ چھُنہ زبر حظ؟ طیب۔ اینڈُک حرف کُس چھُ مگر یتھ منٛز اَسہِ؟ لام۔ اتھ کیٛاہ چھُ پٮ۪ٹھ کَنۍ؟ گوٚو فی الحال مہ کٔرِو تُہۍ زبر استعمال کینٛہہ، چھُنہ عربی پران۔ 2 منٹ کے لیے عربی پٲٹھۍ کیٛاہ چھِ زبرس وَنان؟ فتحہ۔ یتھ أکِس وَنو فتحہ، مگر یُس اینڈ کِس حرفس پٮ۪ٹھ یہِ فتحہ چھُ، یہِ چھُنہٕ وۄنۍ فتحہ کینٛہہ، یہِ چھُ نصب۔ یہِ آو تۄہہِ کلیئر؟ گوٚو پریشٲنی گٔے دوٗر۔ اَڑٮ۪ن چھُنہ پتہ، تَتھ مےٚ پھسیوس، مےٚ دوٚپ منٛزٕ کیٛاہ تام نصب، منٛزٕ۔ ییٚلہِ یہِ کلمہٕ کِس لاسٹس پٮ۪ٹھ آسہِ نا زبر آسان، انما الاعمال بالخواتیم، بیٛاکھ حدیث چھُنہ، عملن ہُنٛد دارمدار کتھ پٮ۪ٹھ چھُ؟ خٲتمس پٮ۪ٹھ۔ اگر انسان وُمرِ اوس شرک کران، بدعت کران، نماز اوس پرنٕے، مطلب 70 ؤرین، امہِ پتہٕ گوٚو یہِ، دوٚپُن، "ہے یار، بہٕ اوسُس زندگی پریشٲنی منٛز، مےٚ اوس وُمرِ نمازٕے نہٕ پٔرمٕژ، اللہ تعالیٰ سۭتۍ تہِ کوٚرمُت شرک، کفر، نفاق، الی آخرہ۔" مگر امہِ پتہٕ کوٚر أمۍ توبۃ نصوحا، وۄنۍ چھُ یہِ ودان۔ ہفتے گوٚو، رٮ۪تھٕے گوٚو، 10 دۄہ گوٚو، یہِ گوٚو مٔرِتھ۔ امہِ پتہٕ مگر نماز باقٕے روٗد وۄنۍ فِٹ، الحمدللہ، توبہٕ کوٚرُن۔ أمِس یی 70 ؤری کنسِڈر کرنہٕ کِنہٕ أمِس اوس لاسٹٕے کنسِڈر کرنہٕ؟ خلاص، انما الاعمال بالخواتیم۔ أمِس چھِ برونٛٹھ کَنۍ زبرٕ، زیرٕ، پیشہِ، مگر یہِ اینڈ کِس حرفس چھِنہ حرکت، أتھۍ پٮ۪ٹھ یی کنسِڈر کرنہٕ، ناو چھُ أتھۍ پٮ۪ٹھ اتھ وٲڈس لگان۔ گوٚو وۄنۍ ییٚلہِ وٕچھِو، اور یہ کلمہ، اتھ کلمس چھُ کلمہ کہلاتا ہے۔ تتھ کلمس کیٛاہ ونو أسۍ وۄنۍ؟ منصوب۔ کُس کلمہٕ؟ کُس کلمہٕ؟ یتھ وٲڈس، یتھ کلمس، یتھ لفظس لاسٹ کِس حرفس پٮ۪ٹھ زبر آسہِ، خلاص، تتھ چھِ ونان یہِ کلمہٕ چھُ منصوب۔ کیٛازِ اتھ اینڈس کِس حرفس کیٛاہ چھِ اتھ؟ نصب۔ زبر ونو سا؟ اردو پٲٹھۍ چھِ کٲشِر پٲٹھۍ زبر، مگر عربی پٲٹھۍ کیٛاہ چھِ ونان؟ فتحۃ۔ مگر ییٚلہِ یِہوٚے فتحہ زبر اینڈ کِس حرفس پٮ۪ٹھ آسہِ، چاہے یہِ اسم چھا یا یہِ ورب چھا، فعل مضارعن منٛز چھُ گژھان، کیٛازِ ماضی چھُ آسان اَسہِ مبنی، تہٕ تَتھ چھِ أسۍ وَنان، فی الحال تھٲیِو تُہۍ یَتھ ژھوٚٹ تام یَتھ، تاکہِ یِم چھِ أسۍ عربی پٲٹھۍ کِہیٖنۍ۔ یِتھَے پٲٹھۍ یُس یہِ زیر چھِ، زیرِ چھِ أسۍ وَنان، مثال کے طور پر، بہٕ زَن وَنہٕ، فی المسجد۔ یَتھ مسجد، جیٖمَس کیٛاہ چھِ حظ؟ فاہَس کیٛاہ چھِ؟ کسرہ۔ جیٖمَس کیٛاہ چھِ؟ تۄہہِ چھو بورڈ نظرِ گژھان؟ مگر دال چھُنہ اینڈُک لفظ ییٚمہِ وٲڈُک۔ دالَس تہِ چھُنہ کسرہ، مگر ییٚمِس چھُنہٕ وۄنۍ کسرہ ناو کینٛہہ۔ یَتھ اینڈ کِس حرفَس کیٛاہ چھُ ناو؟ جر۔ گوٚو أسۍ وَنو یَتھ جر، یُس اَسہِ ییٚتٮ۪ن لَگہِ ضوٚرَتھ۔ جر۔ اور یُس وۄنۍ یَتھ حرفَس وۄنۍ یہِ مسجد، مطلب ییٚتٮ۪ن اوس یہِ الرجل، یہِ کیٛاہ بَنیو؟ منصوب۔ المسجد، اَتھ کیٛاہ وَنو وۄنۍ؟ یہِ بَنیو مجرور۔ کلیئر گوٚو تۄہہِ؟ کیٛازِ اَمہِ کِس اینڈ کِس حرفَس چھِ زیر۔ یِتھَے پٲٹھۍ چھُ وۄنۍ آسہِ تۄہہِ پانَے آمُت یہِ ہسا یہِ ذہنَس اندر، ماشاء اللہ، کیٛازِ تُہۍ چھِو ماشاء اللہ چالاک، تُہۍ چھِو اِشارَنٕے پَتہٕ کٲم ہٮ۪وان۔ یِتھَے پٲٹھۍ چھِ اَسہِ پیش ضمہ۔ چھُنہٕ حظ؟ مثال بہٕ دِمو تۄہہِ، الرُّسُلُ۔ الرُّسُلُ۔ راہس کیٛاہ چھُ؟ ضمہ۔ سیٖنس کیٛاہ چھُ سیٹھاہ صٲب؟ ضمہ۔ لامس تہِ ونوا ضمہٕے؟ یہِ چھُنہٕ اینڈُک حرف، یہِ کیٛاہ چھُ وۄنۍ؟ یہِ چھُ، ہاں، یہِ چھُ رفع۔ گوٚو، یتھ ونو أسۍ، ییٚلہِ وۄنۍ اینڈ کِس حرفس آسہِ، تَمہِ ساتہٕ ونو أسۍ رفع۔ اور یُس وۄنۍ یہِ وٲڈ چھُ، یہِ کیٛاہ بنیو تیٚلہِ؟ یہِ کیٛاہ بنیو تیٚلہِ؟ مرفوع۔ مرفوع۔ کلیئر گوٚو تۄہہِ؟ یِہوٚے چھُ سکوٗنس۔ آز نیرِ تۄہہِ انشاءاللہ پھٕچہِ واش۔ سکوٗنس چھِ أسۍ ونان سکوٗن۔ مثال کے طور پر بہٕ لیکھٕ ییٚتٮ۪ن لم، یہِ چھُ آسان حرفِ جازم، یذهب۔ اور یہِ گژھِ تھاوُن ہمیشہِ یاد۔ حضرت، یہِ منصوٗب ہیٚکہِ ٲسِتھ اسم تہِ تہٕ فعل تہِ۔ مرفوع ہیٚکہِ ٲسِتھ، مےٚ سۭتۍ وۄنۍ ترتیٖب ییٚتہِ اورٕ یورٕ گٔے ترتیٖب تہٕ نیرِ نہٕ زانٛہہ۔ مرفوع ہیٚکہِ ٲسِتھ اسم تہِ تہٕ فعل تہِ۔ مگر مجروٗر چھُنہٕ اسم ورٲے کٕہٕنۍ آسان۔ مجروٗر ہیٚکہِ ٲسِتھ صرف ناوُنٕے یوت۔ اور یُس یہِ جزمٕچ أسۍ کتھ کرو، یہِ کیٛاہ گوٚو؟ لم یذهب۔ لم یذهب۔ یتھ ذالس کیٛاہ چھُ پٮ۪ٹھ کنہِ؟ سکوٗن۔ ییٚمِس باہس کیٛاہ چھُ پٮ۪ٹھ کنہِ؟ سکوٗن نہٕ کینٛہہ، جزم۔ ییٚلہِ کلمہٕ کِس لاسٹ کِس لیٹر پٮ۪ٹھ آسہِ نا آسان یہِ، یہِ ہسا یہِ سکوٗن یتھ أسۍ ونان چھِ، it is not called at that time سکوٗن، یتھ کیٛاہ چھِ أسۍ ونان؟ جزم۔ کلیئر گوٚو تۄہہِ؟ کیٛاہ روٗز اَسہِ سکوٗن تہٕ جزمہِ فرق؟ سکوٗن گوٚو ییٚلہِ بُتھِ بُتھِ چھِ۔ اور کیٛاہ چھِ ونان أسۍ؟ جزم کیٛاہ گٔے؟ اینڈ۔ اور اتھ وٲڈس کیٛاہ ونو؟ مثال وۄنۍ چھُ ییٚتہِ یذهب، یہِ کیٛاہ بنیو وۄنۍ تۄہہِ؟ مجزوم۔ کانٛہہ دَپہِ تَس یہِ کیٛاہ؟ دوٚپُس، ہَتہٕ یہِ چھُ ہُتہِ تی تہٕ یہِ تی، ناو کیٛازِ بدل بدل؟ پَتہٕ چھِ أسۍ تِمَن طلاب العلمَن، تۄہہِ تہِ چھِ أسۍ، مطلب، یہِ چھِ سَمجھاونہٕ خٲطرٕ وَنان، کیٛازِ کُنہِ پٲٹھۍ گژھِ طلاب العلم لۄکٕٹۍ کیو بٔڑۍ ذہنَس منٛز تھاوٕنۍ۔ بیٚیہِ چھِ مِثال چھِ دِوان سَمجھان۔ أسۍ چھِ مثال کے طور پر، تۄہہِ کیٛاہ چھُو ناو؟ فہد صٲب۔ فہد صٲبَس کوٚرُکھ خانٛدر قریٖبی رِشتہٕ دارَن سۭتۍ۔ مطلب، یہِ اوس اَصٕل پٲٹھۍ یِوان گژھان تور، ماتامال کٮ۪ن سۭتۍ اوس یِوان گژھان۔ أمِس کیٛاہ چھِ وَنان، ہے، آز چھُ فہد صٲبَس یُن، فہد صٲب گوٚوا، فہد صٲب آوا، آو نا سیوٚدُے کران۔ وۄنۍ ییٚمہِ دۄہ أمِس ایز، وۄنۍ کوٚرُکھ أمِس أتھۍ گرس منٛز خانٛدر، وارٕ کارٕ انشاءاللہ۔ وۄنۍ چھُ أمِس پگاہ گژھُن ایز مہراز تور۔ تِم راتھ تام اوس یِوان آتھوارِ آتھوارِ دۄہ تور، بٹوارِ بٹوارِ دۄہ تور۔ مطلب، گرِکۍ تٔمِس ٲسۍ وَنان تِم رِشتہٕ دار، نہ حظ، فہد صٲب آو نہٕ آز، یہِ آوُے فہد صٲب، خبر یَژھانٕے چھُ، تیٚلہِ آسہِ پَکان ما آسہِ۔ اوکے، وۄنۍ ییٚمہِ دۄہ وۄنۍ ایز أمِس مہراز بٔنِتھ چھُ یُن، اَمہِ دۄہ کیٛاہ چھِ وَنان؟ نہ حظ، فہد صٲب آوا کِنہٕ مہراز آوا؟ أمۍ سٕے فہد صٲبَس چھُنہٕ وۄنۍ آز ناو فہد صٲب کینٛہہ، أمِس کیٛاہ چھُ ناو آز؟ سٲری وَنان، ہَتہٕ حظ مہراز آوا، أکی آیہِ مہراز سٕنٛز گٲڑۍ، مہراز کٔژِ بَجہِ یی؟ اَہَن حظ، راتھ تَتی فہد صٲب اوس ہیٚرِ پٮ۪ٹھ بۄن تام، دوٚپُکھ، نہ حظ، یہِ چھُ، مگر أزکہِ دۄہ چھُ وۄنۍ أمِس ناو تھاوُن مہراز۔ یِتھَے پٲٹھۍ چھُ مِثال، یِہوٚے فتح ٲس فتح، فتح، مگر وۄنۍ ییٚلہِ یہِ اینڈَس آے، أمِس کوٚرُکھ ناو نصب۔ یِہوٚے ٲس کسرہ، کسرہ زیر، مگر ییٚلہِ وۄنۍ اینڈَس آے، أمِس کیٛاہ کوٚرُکھ ناو؟ جر۔ یِہوٚے ضمہ، ضمہ، أمِس ٲسۍ ناو ضمہ، مگر ییٚلہِ اینڈَس آو، أمِس کیٛاہ کوٚرُکھ ناو؟ رفع۔ یِہوٚے سکوٗن، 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 ییٚلہِ اینڈ کِس حرفَس پٮ۪ٹھ آیہِ، حرف مُراد چھُ، سوری، وٲڈَس پٮ۪ٹھ آیہِ، کلمَس پٮ۪ٹھ آیہِ، أمِس کیٛاہ تھوٚوُکھ ناو؟ جزم۔ اور اَتھ وٲڈسٕے پیوٚو ناو منصوٗب، مجروٗر، مرفوٗع، مجزوٗم، یِم مُہر بَنان۔ کلیئر گوٚو تۄہہِ؟ وۄنۍ چھِ أسۍ کَتھ کَران، ژَکہِ اوس اَسہِ سورُے کَتھ پٮ۪ٹھ چَلان؟ ساکنٕچ کَتھ کَران۔ یا ساکن کَتھ وَنو أسۍ؟ ییٚلہِ یاہَس پٮ۪ٹھ آسہِ سکوٗن آسان۔ کلیئر گوٚو تۄہہِ حظ؟ نہ، یَتھ چھو تۄہہِ فوٹو تُلٕنۍ ضوٚرَتھ؟ مطلب، یہِ چھُ وۄنۍ، یہِ چھُ پَتہٕ ہوٚتہِ آسان، یہِ ہٮ۪کو أسۍ مِٹٲیِتھ حظ۔ اَسہِ چھُنہٕ یہِ نہ۔ یعنی الف سے پہلے زبر ہو، ٹھیک، ہاں۔ یا ساکن سے پہلے، ہاں۔ کیا گژھِ یا ساکن سے پہلے؟ شاباش۔ مگر ییٚتٮ۪ن چھُ شرط یا ساکن سے پہلے۔ پہلے، ہاں، زیر ہو تہٕ واو، اتھ تہِ چھُ شرط ساکن۔ واو ساکن سے، ہاں، پہلے ممتاز پیش، پیش ہو۔ تیٚلہِ کیٛاہ چھِ اتھ ونان؟ تو حروفِ مدہ، یا اردو پٲٹھۍ چھِ حروفِ مد، اردو پٲٹھۍ چھِ ونان مدٕے، عربی پٲٹھۍ چھِ ونان مدہ، کیٛازِ یہِ چھُ غیر عاقلُک جمع۔ حروفِ مدہ کہلاتے ہیں۔ ٹھیٖک چھا؟ اور اَسہِ چھِ تیٚلہِ مِثال دِنی۔ مِثال۔ قرآن چھِ اَصٕل مِثال، اَمِچ نیران چھِ أسۍ حروف سۭتۍ زانان۔ نو، ہی، نو، ہی، ہا۔ وٕچھِو، ییٚتٮ۪ن کیٛاہ مِثال چھِ اَسہِ؟ مِثال ہا۔ یا دیٖتو تُہۍ با۔ لا۔ یہِ کَمِچ مِثال چھِ اَسہِ؟ الف سے پہلے زبر ہو، چھُنہ؟ الف برونٛہہ کیٛاہ چھَس؟ زبر۔ الف برونٛہہ کیٛاہ چھِ؟ الف برونٛہہ کیٛاہ چھِ؟ زبر۔ پٔرِو۔ ہے، بے، لے۔ وۄنۍ کیٛاہ؟ أسۍ کیٛاہ چھِ وٕنکیٚس پٔرِتھ؟ یہ تینوں مد والے حروف جوف سے ادا ہوتے ہیں، یعنی منہ اور گلے کے خالی حصے سے۔ وٕچھِو، ییٚتٮ۪ن چھُ باہَس تۄہہِ پَنُن مخرج پَیی، ہاہَس کیٛاہ چھُ مخرج؟ انتہائی حلق، اقصیٰ حلق یَتھ أسۍ وَنان چھُ۔ اَتٮ۪ن کوٚر تۄہہِ ہا زبر ہا، مگر یُس پَتہٕ الف چھُنہ اَتھ سۭتۍ تۄہہِ پَرنہِ، ہا، یہِ ہا کَپٲرۍ درٛاو؟ یہِ چھُ نیرُن پانَے اَمہِ خٲلی، یُس جوف چھُ اَسہِ، یۄس اَسہِ کیوِٹی چھِ، یُس اَسہِ گوٚل چھُ، چھُنہ خٲلی جگہ، یہِ درٛاو ہوا سۭتی نٮ۪بر۔ ہا۔ زیٹھ روٗد تۄہہِ زبر۔ ہا۔ طیب۔ با۔ وٕچھِو، باہَس چھُ مخرج زٕ وٕٹھ پَنٕنۍ، چھِنہ؟ مگر یُس الف اَتھ سۭتۍ گوٚو نا ایڈ۔ با۔ با۔ یہِ درٛاو پانَے نٮ۪بر۔ درٛاو نا سیوٚدُے کَتھا؟ اَتھ چھُنہٕ مطلب، یہِ چھُ خٲلی جگہ سۭتۍ، یُس خٲلی جگہ چھُ اَسہِ ہَٹہِ یا ٲسُک، یَپٲرۍ نیران۔ لا۔ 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 طیب، یِم گٔے حروف یعنی جوفیَن منٛز آو اَسہِ الف۔ طیب، یِتھَے پٲٹھۍ چھِ أسۍ پَتہٕ کُس؟ یا ساکن سے پہلے زیر ہو۔ مثال یِتھَے پٲٹھۍ اَسہِ، فار ایگزامپل، یا ساکن برونٛٹھ۔ ہی یا بی، فی۔ کُس چھُ اَسہِ حرفِ مد وٕنکیٚس؟ یا ساکن برونٛہہ کیٛاہ چھِ؟ زیر۔ گوٚو کُس یا چھُ اَسہِ حرفِ مد؟ یا ساکن۔ یا ساکن۔ اَمہِ برونٛہہ کیٛاہ چھِ؟ زیر۔ ہمیشہِ گژھِ یا ساکن برونٛہہ زیر آسٕنۍ۔ خلاص، تَتھ کیٛاہ وَنو پَتہٕ؟ پَتہٕ یہِ زیر کَتھ پٮ۪ٹھ آسہِ؟ ہمزہ پٮ۪ٹھٕ یاہَس تام یِم تہِ اَسہِ حروٗف چھِ، تِمَن پٮ۪ٹھ ٲسۍ تَن زیر۔ مگر تَمہِ پَتہٕ گژھِ آسُن یا ساکن۔ پٔرِو۔ ہی، بی، فی۔ نرمی سان چھِ نیران۔ الا یُس یاہَس منٛز چھُنہ پٔتِم حصہٕ زیٚیہِ ہُنٛد، یہِ چھُ تھوڑا ہیوٚر پَہَم کھسان۔ یہِ چھُنہٕ حرفِ شجری، یہِ ما چھُنہ جیٖم شیٖن یا پوٚرمُت۔ یہِ چھُ، یَتھ چھِ أسۍ وَنان، یُس جیٖم شیٖن یا اَسہِ پوٚر نا، یُس تَتھ منٛز پوٚر اَسہِ وسطی زبان، ہاں، تالوں، بالمقابل تالوں کی طرف اٹھ کر جیم شین یا ادا ہوتا ہے۔ سُہ یا چھُ متحرک یا۔ سُہ یا کُس چھُ؟ یتھ یا زٕ تتھ ہس منٛز چھُ آسمان زمین فرق۔ یعنی سُہ چھُ غیر مدی یا۔ الیاء غیر مدی یا۔ سُہ چھُ غیر مدی یا۔ تتھ گژھِ آسٕنۍ ضروٗری حرکت پٮ۪ٹھ کِنۍ یا زبر یا زیر، ہاں، یا پیش۔ مثال کے طور پر بہٕ زن ونہٕ تۄہہِ ییٚتٮ۪ن۔ یا جو جو چھُنہٕ حظ اَسہِ؟ یا جو جو۔ یُس یہِ یا چھُ، یَتھ کیٛاہ چھِ پٮ۪ٹھ کَنۍ؟ زبر۔ گوٚو، یہِ چھُنہٕ حرفِ مدیہ، یہِ چھُنہٕ یایہِ مد کینٛہہ، یہِ چھُ یایہِ متحرک، یہِ چھُ حرف الشجری۔ پٔرِو، یا۔ یَتھ منٛز چھُ الف اَسہِ مد۔ یہِ یا چھُنہٕ مد، گوٚو، یاہَس کیٛاہ چھُ شرط؟ ساکن آسُن، تَمہِ برونٛہہ مگر گژھِ آسٕنۍ زیر۔ واوس کیٛاہ چھُ شرط؟ ساکن آسُن، تَمہِ برونٛہہ گژھِ آسُن مگر پیش۔ نہ۔ تَلہٕ حظ پٔرِو۔ ہی۔ ییٚتٮ۪ن کیٛاہ گژھان چھِ، یۄس زیٚیہِ ہُنٛد چھُنہ اینڈ آسان، تھوڑا چھُ یہِ کُکُن وۄتھان، رَس کھنٛڈ، رَس کھنٛڈ ہیوٚر پَہَم وۄتھان۔ یی، یی، ہی، فی، بی۔ نہ۔ اور اگر أسۍ واو پَرو، تہٕ یا واوٕچ مثال دِمو أسۍ یِتھَے پٲٹھی، مثال کے طور پر، ییٚتٮ۪ن اوس اَسہِ دِتھٕے نوٗ۔ نوٗ، کینٛہہ تہِ۔ لوٗ، جوٗ، تَلہٕ حظ پٔرِو۔ نوٗ۔ تۄہہِ پوٚروٕ نوٗنُک مخرج، بیٚیہِ یُس پیش کہِ وجہ گوٚو اور واو گوٚو تھوڑا وۄنۍ گولٲیی سان، کیٛازِ گوٚو زیٹھراوُن اَسہِ۔ پٔرِو۔ نوٗ، لوٗ، جوٗ۔ اَسہِ چھُ پوٚرمُت واو کُس حرف چھُ؟ حرفِ شفوی، واو۔ مگر سُہ چھُ واوِ متحرک۔ متحرک، زبر، زیر، پیش آسہِ۔ مگر یہِ کیٛاہ چھُ؟ یایہِ مد، واو مدہ، یعنی یہِ چھُ واو ساکن، اَمہِ برونٛہہ چھُ مگر پیش۔ نعم۔ اور یِمن ہُنٛد مد کیٛاہ چھُ؟ یِمن ہُنٛد کیٛاہ چھُ اَسہِ نیران؟ شاباش، یِمن ہُنٛد چھُ اَسہِ نیران، یِم چھِ جوفی، یُس خٲلی ٲسُک جگہ چھُ، کیوِٹی چھِ، ہَٹیُک تہٕ ٲسُک، اَپٲری چھُ یہِ ہوا سۭتۍ نیران۔ اَوَے چھِ أسۍ وَنان حروف ہوائیہ، یِم ہوا سۭتی چھِ نٮ۪بر نیران۔ یہِ گوٚو کلیئر تۄہہِ حظ؟ با، پٔرِو۔ بی، بوٗ۔ اَوَے ییٚلہِ أسۍ وۄنۍ چھِ تِم مُختٔلِف تختی چھِ آسان بعضے قاعدن منٛز لیکھِتھ، چھُنہ تِمن منٛز آسان ییٚتہِ یسرنا القرآن، تیسیر القرآن یا القاعدۃ النورانیہ، what ever کینٛہہ تہِ آسہِ، ماشاء اللہ، سٲری چھِ ماشاء اللہ معتبر تِم۔ تہٕ تِمن منٛز چھِ آسان پتہٕ لیکھِتھ کہِ یہِ ہسا یہِ، یا، نعم۔ یہِ کوٗتاہ زیٹھراوو أسۍ؟ مطلب، یُس یہِ یا، یہِ مدد چھُ نارملی دۄن حرکتن برابر۔ مطلب، دۄن حرکتن برابر۔ اگرے زبر چھِ، مثال کے طور پر، یِتھ پٲٹھۍ حضرت فرمو، مثال کے طور پر وُنۍ زن چھِ یہِ با زبر با، مگر یہِ کیٛاہ چھُ؟ با الف زبر با۔ یعنی یوٗتاہ یتھ باہس أسۍ لوٚگ ٹایم پرنس، امہِ کھۄتہٕ زبرِ ہُنٛد دۄگنہٕ گژھِ گژھُن کتھ برابر؟ یتھ پٮ۪ٹھ۔ سُے گوٚو، یُس ہسا مد چھُ آسان، تَمِچ مقدار چھِ، أسۍ پَرو نا پَنُن، اَمہِ پَتہٕ یُس أسۍ مدوٗد، مد پَرو اِنشاء اللہ، تَتھ منٛز پَرو أسۍ الگ، تَمِچ مقدار کیٛاہ چھِ آسان۔ پٔرِو، با۔ کانٛہہ چھُ پَتہٕ پَران وۄنۍ تیوٗتاہ با، یہِ چھُنہٕ صحیح۔ الا ییٚلہِ پَتہٕ مد تَتھ بٕتھِ یی، سُہ أسۍ ہیٚچھو۔ پٔرِو، با۔ وٕچھِو، با، با، تا، تا، ثا، ثا۔ یِتھَے پٲٹھۍ۔ مثال کے طور پر، جی، جی، ہی، ہی، خی، خی۔ مثال پیش، دال پیش، دو، دو۔ یتھ اوس نا مد سۭتۍ۔ ذو، ذو، رو، رو۔ یِتھے پٲٹھۍ۔ کلیئر گوٚو تۄہہِ حظ؟ نہ۔ یہِ گوٚو کلیئر اَسہِ ماشاء اللہ؟ آے اَسہِ سٲری حروٗفن؟ نہ۔ یہِ آز گٔے سٲری مخارج پوٗرٕ۔ اور أزۍ چھِ أسۍ تُلٕنۍ وۄٹھ اِنشاء اللہ کُکُن؟ صفاتن۔ وٕچھِو، صفات چھِ انتہٲیی زیادٕ آسان۔ ییٚتٮ۪ن کرٕ بہٕ تھوڑا بیان گۄڈٕنٮ۪تھ، تہٕ تَمہِ پتہٕ اِنشاء اللہ پَرو أسۍ صفات۔ کیازِ وضاحت گژھِ گژھٕنۍ، یِم پتہٕ أسۍ باقٕے ماشاء اللہ وٕچھن وٲلۍ چھِ آسان، اللہ تعالیٰ کٔرِنۍ أسۍ اخلاص پٲدٕ، تِمن تہِ کٔرِنۍ اخلاص پٲدٕ۔ یا رب، یہِ تھٲیزیو صرف پننہِ وجہہِ کریٖمہٕ خٲطرٕ، تُہنٛدِ خٲطرٕ تہِ، تَمہِ برونٛہہ گۄڈٕ میانہِ خٲطرٕ تہِ، سارنٕے خٲطرٕ۔ کیازِ یہِ گوٚژھ وۄنۍ تھوڑا آسان بنُن، یِتھ پٲٹھۍ انتظامیہ تہِ چھِ، جزاہم اللہ خیرا، کہِ یہِ ہسا چھُ مطلب، فٲیدٕ حظ گوٚژھ یُن پننٮ۪ن لۄکٹٮ۪ن لۄکٹٮ۪ن یِمن شُرٮ۪ن اَسہِ، یا یُس بڑٮ۪ن منٛز تہِ چھُ آسان کانٛہہ، تہٕ اصل مُراد چھُ اَسہِ گوٚژھ فٲیدٕ واتُن۔ اور یُس اَسہِ پنُن حفظُک کلاس چھُ چلان ماشاء اللہ، سُہ تہِ گژھِ نہٕ مُتٲثر گژھُن اَسہِ کِہیٖنۍ، کیازِ اصل پیوٚو یہِ اَسہِ کَمہِ موٗجوٗب کرُن؟ کیازِ یِم أسۍ حفظ چھِ کران، تِمن گٔژھ تجویٖد گژھٕنۍ گۄڈٕنٮ۪تھ یہِ ہسا یہِ ٹھیٖک اِنشاء اللہ، تاکہِ حفظ کرنس منٛز گژھِ پتہٕ تِمن یہِ ہسا یہِ آسٲیِش یاد کرنہٕ کہِ لحاظہٕ۔ نعم۔ طیب۔ صفات۔ یا عربی پٲٹھۍ تہِ اگرے لیکھو أسۍ، تیٚلہِ کیٛاہ لیکھو أسۍ؟ الصفات۔ الصفات۔ صفات کٔژو قٕسمو چھِ أسۍ؟ ہاں؟ صفات کٔژو قٕسمو چھِ أسۍ؟ صفات چھِ آسان زٕ فی الحال۔ صفات کٔژ چھِ آسان؟ زٕ مین۔ اگرے اردو لیکھو، کیازِ باقٕے چھِ گژھِ پتہٕ مُشکِل پتہٕ اردو سۭتۍ لیکھو۔ صفات لازمہ۔ کیٛاہ؟ تہٕ صفات عارضہ۔ یعنی اردو پٲٹھۍ لیکھان لازمی صفات تہٕ عارضی صفات۔ لازم کتھ چھِ أسۍ ونان؟ لازمی۔ عارضی کتھ چھِ أسۍ ونان؟ ییٚتٮ۪ن ترجمہٕ ٹیمپرری۔ ٹیمپرریَس کیٛاہ چھُ اپوزِٹ؟ یۄس اٹیچڈ چھِ آسان، یۄس مستقل چھِ آسان، پرماننٹ چھِ آسان، isn't it؟ لازم چھُ مُراد آسان ایکچولی، یہِ چھُ لزم منٛز گژھان چِپکِتھ، یتھ أسۍ ونان چھِ لزم، یلزم، ملتزم چھِ أسۍ ونان، یتھ چھِ الزام، أمِس چھُ کیٛاہ تام چِپکیومُت، أمِس چھُ الزام دیُتمُت، أمِس چھُ الزام لزم گوٚمُت۔ یعنی لازم چھِ أسۍ ونان یُس اٹیچ چھُ آسان، یُس کیٛاہ چھُ آسان، یُس أمِس سۭتۍ اٹیچ چھُ آسان۔ اور یُس عارضہ گوٚو، یُس کیٛاہ چھُ آسان، یُس ٹیمپرری چھُ آسان، منٛزٕ آسہِ، منٛزٕ آسہِ نہٕ کِہیٖنۍ۔ کلیئر گوٚو تۄہہِ حظ؟ مثال کے طور پر، وۄنۍ دِمو أسۍ تھوڑا صفاتن ہٕنٛز مثال۔ گۄڈٕ بہٕ دِمہٕ تھوڑا رَژھ کھنٛڈ بیان، اَمہِ سۭتۍ گژھِ تۄہہِ کلیئر۔ یُس صفات لازمہ چھُ، یَتھ چھِ گٔمٕتۍ کٔژ حصہٕ؟ شاباش، زٕ حصہٕ۔ اکھ چھُ اَسہِ یَتھ منٛز صفات لازمہ، صفات لازمہ، مگر متضادہ۔ متضاد کتھ چھِ ونان؟ یتھ ضد چھُ سۭتۍ، یتھ اینٹونیم چھُ سۭتۍ، یتھ اپوزٹس چھُ سۭتۍ۔ اور بیاکھ پارٹ چھُ اَسہِ یِوان اَمیُک، تَتھ چھِ أسۍ وَنان، ہاں، صفات لازمہ غیر متضادہ۔ متضادہ۔ نعم۔ کلیئر گوٚو تۄہہِ حظ؟ گوٚو، اَتٮ۪ن چھُ تۄہہِ فِکرِ، یُس یہِ چھُ، یِم چھِ کیٛاہ تام تِم لٲزمی صفات، یِم ہمیشہِ آسن حرفس سۭتۍ۔ تہٕ عارضی، أسۍ کُس چھُ فی الحال گۄڈٕ پَرُن تیٚلہِ؟ ترتیٖب صاحب، أسۍ پَرو گۄڈٕنٮ۪تھ صفات لازمہ کیٛاہ گوٚو؟ اَسہِ دوٚپ گۄڈَے، یُس اصوٗل تجوید اصوٗل چھِ، تِم چھِ اَسہِ مین کٔژَن پٮ۪ٹھ فی الحال؟ ترٛےٚ۔ اَکھ گوٚو حروٗفَن ہٕنٛدۍ تجوید، مخارج زانٕنۍ، تِم زٲنۍ أسۍ۔ دوٚیِم چھِ صفات زانٕنۍ حروٗفَن ہٕنٛدۍ۔ تہٕ ترٛیٚیِم گٔے قواعد منٛز چھِ وقفٕکۍ آسان۔ تِم اَمہِ پَتہٕ زانٕنۍ، اِنشاء اللہ، اَمہِ پَتہٕ پَرو أسۍ پَتہٕ مُختٔلِف اندازٕ، یُس اَسہِ یہِ مُختٔلِف مرحلَن پٮ۪ٹھ وٲتِتھ أسۍ فاینَلَس پٮ۪ٹھ واتو، اِنشاء اللہ۔ یِکُن تھٲیِو تُہۍ گۄڈٕ نظر، یہِ صفاتَن ہُنٛد، یُس أسۍ آز چھُ پَرُن گۄڈٕنٮ۪تھ، صفات لازمہ غیر متضادہ۔ وٕچھِو، گۄڈٕ یِکُن تُہۍ، بہٕ دِمہٕ گۄڈٕ مثال تۄہہِ، تاکہِ تُہۍ سمجھِو یِتھ پٲٹھۍ۔ صفات لازمہ غیر متضادہ۔ یہِ چھُ عربی شکلہِ منٛز لیکھِتھ تہٕ نیرِ زیادٕ فی الحال۔ یہِ گوٚو تۄہہِ ذہنَس۔ اگرے بہٕ تۄہہِ وَنہو، اَسہِ کیٛاہ چھُ اَتھ منٛز پَرُن حظ؟ یہِ تھٲیِو تُہۍ پۄختہٕ تہِ ذہنَس منٛز۔ اَسہِ چھِ کلاسَس منٛز 29 سٹوڈنٹس۔ کٔژ؟ الف پٮ۪ٹھ یاہَس تام کۭتیٛاہ حروٗف چھِ؟ چھِنہ گۄڈٕ، اَصلی چھِ اَکہِ وِلہِ گۄڈٕنیُک حرف ہمزہ۔ گۄڈٕنیُک حرف کیٛاہ چھُ عربی؟ ہمزہ، با، تا، ثا، جیم، ہا، یِمَن اوترٕ پٔرِتھ منطوقہ، یِمَن أسۍ وَنان چھِ۔ علی کُلِ حال۔ تُہۍ ؤنِو، أکِس کلاسَس منٛز چھِ اَسہِ کٔژ سٹوڈنٹس؟ 29 سٹوڈنٹس۔ اورٕ آو ہیڈ ماسٹر سرس نِش۔ ہتہٕ حظ ماسٹر جی، یِم تۄہہِ یِم 29 حروٗف، 29 طلاب چھِو نا؟ اہن حظ۔ یِم حظ چھِ پانٛژھ لسٹ وٲتمٕتۍ۔ کٔژ لسٹ وٲتمٕتۍ؟ یہِ چھُس بہٕ سمجھاونہٕ خٲطرٕ کران۔ کیٛاہ بیٚیہِ پانٛژھ ورقہٕ چھِ أمِس ہیڈ ماسٹرس اَتھس کٮ۪تھ۔ کٔژ ورقہٕ؟ پانٛژھ ورقہٕ۔ تہٕ یہِ حظ چھُ اکھ ورقہٕ، یَتھ منٛز کیٛاہ چھُ کرُن؟ ژےٚ حظ چھِ وٕچھِنۍ 29 منٛز کٕم چھِ موٚٹۍ لڑکہٕ تہٕ کٕم چھِ تٔنۍ لڑکہٕ۔ اپوزِٹ کیٛاہ چھُ موٚٹِس؟ نیُک۔ تَتھ منٛز چھُ لسٹ یہِ بَرُن۔ تھاو حظ یہِ ورقہٕ یِکُن۔ سیوٚدُے کَتھا، اُستاد دوٚپ، "ٹھٔہر حظ، بہٕ دِمے ژےٚ گۄڈٕ سَر بٔرِتھٕے یہِ۔" تٔمۍ کوٚر یِتھ پٲٹھۍ اِجمٲلی نظر، دوٚپُن، "سَر، یَتھ منٛز،" مثال چھُس بہٕ سَمجھاونہٕ خٲطرٕ۔ نہ حظ، یِمَن 29 منٛز حظ چھِ، ٹھٔہر حظ، ٹھٔہر حظ۔ اَہَن حظ، ییٚتہِ حظ چھِ ماشاء اللہ تبارک اللہ ٲٹھ لٔڑکہٕ یا 10 لٔڑکہٕ۔ 10 لٔڑکہٕ حظ چھِ 29 منٛز، ہاں، موٚٹۍ۔ تَتہِ کۭتیٛاہ بَچے تیٚلہِ نِکۍ؟ 29 منٛز چھِ 10 موٚٹۍ۔ پَتہٕ کیٛاہ چھِ تیٚلہِ اَپوزِٹ، کیٛاہ چھِ تیٚلہِ تِمَن؟ نہ حظ، زَرے تُہۍ انگریز چھِو، کٲشُر چھُو نہ سَمجھٲنی تُہۍ۔ موٚٹۍ چھِ 29 منٛز 10۔ ارشاد صٲب، باقٕے کیٛاہ حظ بَچے؟ تِم کیٛاہ آسَن؟ نِکۍ۔ یہِ چھُ سَمجھان کَتھ، تُہۍ چھِو زَن یہِ شۄنٛگِتھ۔ 19 آسَن نہ نِکۍ۔ گوٚو، وۄنۍ چھُ مےٚ لِسٹ دیُن۔ ہُمِس چھُ آلریڈی پرنسپل صٲبَس لِسٹ پننہِ جایہِ موٗجوٗد، مطلب، ناوَن ہُنٛد۔ بہٕ کیٛاہ، مےٚ کیٛاہ سہل 19 ہُنٛد ناو لیکھُن کُن، بہٕ لیکھٕ۔ چلو وۄنۍ لیکھ مےٚ اَکہِ طرفہٕ کٕمَن ہُنٛد ناو۔ موٚٹۍ ہسا چھِ 10 لٔڑکہٕ، تِم گٔے یِم۔ تہٕ 19 یِم پَتہٕ رِمینڈر باقٕے چھِ، تِم کیٛاہ چھِ تیٚلہِ؟ 19۔ چلو تِم تہِ لیکھتو تِم ناو تَتھَس تہٕ 19۔ تہٕ نیوٗ تۄہہِ موٚٹ لِسٹ۔ یہِ چھَنہ صفت؟ اَپوزِٹ صفت چھا کِنہٕ نہٕ؟ تُل حظ، گوٚو یہِ اَکھ ورقہٕ پوٗرٕ۔ تہٕ دِ حظ، یہِ کیٛاہ حظ چھُ دوٚیِم ورقہٕ؟ نہ حظ، ییٚتہِ وٕچھُکھ تھٔدۍ تہٕ نِکۍ، یہِ تھٔدۍ تہٕ ژھوٚٹۍ۔ یہِ چھُس بہٕ سَمجھن خٲطرٕ بیان کران۔ اَسہِ چھُنہٕ حرفَن منٛز تہِ پَرُن کینٛہہ۔ بہٕ تُہٕنٛدِس سَمجھاونہٕ خٲطرٕ اَسہِ کیٛاہ چھُ پَرُن؟ تھٔدۍ تہٕ دوٚیِم لِسٹ کیٛاہ چھُ اَسہِ؟ تھٔدۍ دِکھ حظ بیٚیہِ کٔڑِتھ تہٕ بیٚیہِ کیٛاہ آسن پانَے اَتہِ؟ ژھوٚٹۍ تہِ۔ دوٚپُکھ، ٹھٔہر حظ اَکھ مِنٹ۔ وۄنۍ چھِنہ سٲری 29 شُرۍ اَتھ منٛز موٗجوٗد۔ یُس أڑۍ موٚٹۍ ٲسۍ أڑۍ، نِکۍ ٲسۍ أڑۍ۔ اَسہِ چھُ وٕنکیٚس موٚٹ تہٕ نیُک کَڑُن۔ اَسہِ کیٛاہ چھُ کَڑُن؟ تھٔدۍ تہٕ ژھوٚٹۍ۔ دوٚپُکھ، ہے، کٔڑِو حظ یِم، یِم حظ چھِ، ٹھٔہر حظ، ٹھٔہر حظ، اَہَن حظ، یِم حظ چھِ ٲٹھ لٔڑکہٕ تھٔدۍ۔ اور یِمَن تھدٮ۪ن منٛز ہیٚکہِ کانٛہہ موٚٹ تہِ ٲسِتھ، کانٛہہ ہیٚکہِ نیُک، أتھۍ نِکۍ منٛز۔ اَسہِ چھُ وٕنکیٚس موٚٹ تہٕ تٔنۍ کَرُن۔ أسۍ کیٛاہ چھِ وَنان؟ تھٔدۍ تہٕ ژھوٚٹۍ۔ کٔڑۍ أسۍ تَتھ تھٔدۍ، ژٕ وَتھ تھوٚد، درٛاے یِم، مثال کے طور پر، ٲٹھ لٔڑکہٕ تھٔدۍ نٮ۪بر۔ اور یِمَن تھدٮ۪ن منٛز چھُ أڑۍ موٚٹۍ تہِ، أڑۍ چھِ زٲویُک تہِ۔ کیٛازِ أسۍ چھِ وٕنکیٚس کیٛاہ وٕچھان؟ لیول۔ خلاص، تُہۍ چھِو سمجھان؟ گوٚو، أزکیُک لِسٹ یُس اوس، یَتھ لِسٹَس منٛز آیہِ وۄنۍ یِم أتھۍ اَپوزِٹ ٲسِن، تِم آیہِ وٕنکیٚس أڑۍ زٕ اَکی طرفہٕ، أڑۍ زٕ گٔے یورَس منٛز۔ تۄہہِ چھا ذہنَس منٛز یِوان؟ یہِ چھُ۔ نیوٗ اَسہِ لیکھِتھ، یِم حظ گٔے ٲٹھ تھٔدۍ، تہٕ یِم کیٛاہ گٔے؟ یِم قدٕ پَستہٕ قد چھِ، تِم کٔژ گٔے؟ شاباش، تِم گٔے 21۔ تِم کٔژ گٔے؟ تِم گٔے 21۔ کلیئر گوٚو؟ 21 کَتہِ آسن؟ اچھا، تی ٲٹھ تہٕ خلاص، خلاص، 21۔ گوٚو دوٚیِم لِسٹ تہِ پوٗرٕ۔ صفت چھَنہ، یہِ چھا لٲزمی صفت کِنہٕ یہِ چھُ غٲر لٲزمی صفت؟ اہن حظ، کٲنٛسہِ دَپان، ژٕ تھٲیزِ مۄچر گری تہٕ پَتہٕ یی بَلاے لَگے یور۔ یا تھزر تھٲیزِ گری، ژھۄچر تھٲیزِ گری تہٕ یورٕ یی۔ گوٚو یہِ چھُ لٲزمی۔ تۄہہِ آوا کلیئر؟ گوٚو یہِ ہیٚکہِ نہٕ ڈِٹیچ گٔژھِتھ۔ اچھا، اَمہِ پَتہٕ دوٚپُکھ، ہے، وۄنۍ کیٛاہ کَرو کٲم؟ مثال سَمجھن خٲطرٕ۔ اَمہِ پَتہٕ کَرو أسۍ کٲمٕے سٹارٹ ڈایریکٹ۔ دوٚپُکھ، ہَتہٕ حظ، یہِ چھُ بیٛاکھ آمُت، یہِ منٛز دِیُکھ حظ تُہۍ اَسہِ پرٛینۍ تہٕ گیشوم کٔڑِتھ الگ الگ۔ مثال، وۄنۍ آو نہٕ مےٚ بٕتھِ اَتھِ تہِ، پرٛینۍ تہٕ گیشوم۔ یہِ چھا لٲزمی صفت کِنہٕ غٲر لٲزمی صفت؟ دوٚپُکھ، ہَتہٕ حظ، پرٛینۍ حظ چھِ یَتھ منٛز 15۔ سیوٚدُے کتھا؟ تہٕ یِم نہ حظ پرٛٲنۍ چھِ زیادٕ کینٛہہ، تِم حظ چھِ 14۔ مۄکلیو قصے۔ یِتھے پٲٹھۍ چھِ اَسہِ یِم صفات پرٕنۍ۔ گوٚوا کلیئر؟ کلیئر گوٚو تہِ حظ؟ نہ۔ اور اَسہِ ٲسۍ وٕنیُک تام، مطلب، ٹیلیفونس پٮ۪ٹھ ٲسۍ یِمن سۭتۍ کتھ کران، "السلام علیکم ورحمۃ اللہ، تُہۍ چھِو حظ ٹھیٖک، خۄش پٲٹھۍ چھِو حظ؟" أمِس دَپان، "ہو، ییٚمِس سۭتۍ یہِ فون پٮ۪ٹھ کَتھ کٔر نا، ژےٚ کوٗتاہ کال گوٚو أمِس سۭتۍ کَتھ؟" دَپان، "نہ حظ، مےٚ گٔے 10 ؤری أمِس سۭتۍ، یہِ ہسا دوستان ٹیلیفونِکلی۔ تہٕ مگر یہِ چھُ موٚٹ کِنۍ نہ، تہِ چھے نہٕ مےٚ پَتہ۔" أمِس چھُ، مطلب، یہِ زانہِ نفرَس، مگر وۄنۍ اوس نہٕ موجر أمِس پَتہ کِہیٖنۍ۔ بہرحال، أمِس سۭتۍ چھُ أمِس لایقٕے ٹھیٖک۔ یِتھَے پٲٹھۍ چھِ أسۍ کینٛہہ صفت حروٗفَن ہٕنٛز کیٛاہ گژھان؟ ٹھیٖک ادا۔ مگر اَسہِ چھِنہٕ پہچان آسان کہِ اَسہِ چھُ یِہوٚے چھُ اوسمُت سُہ، آ، یِہوٚے اوس سُہ، تہٕ تیٚلے مےٚ اوس أمِس سۭتۍ آلریڈی دوستان۔ یہِ چھُ مُراد۔ کلیئر گوٚو تہِ حظ؟ کلیئر گوٚو تہِ حظ؟ تھٲیِو وۄنۍ نظر، یِم اَسہِ کیٛاہ چھِ پَرٕنۍ؟ صفات، ہاں؟ لازمہ؟ نہ۔ گوٚو، تَلہٕ حظ بہٕ وَنو تۄہہِ یِم، اَسہِ چھِ پانٛژھ صفتہٕ ییٚتٮ۪ن پَرنہِ۔ تِمنٕے چھِ پَتہٕ اَپوزِٹ پانٛژھ صفتہٕ۔ أکِس حرفَس، وٕچھِو تُہۍ کۭتیٛاہ ماشاء اللہ چھِو ییٚتی بِہِتھ۔ اَکھ حرف، مطلب، یِمَن 29 سٹوٗڈنٛٹَن ہُنٛد لِسٹ پیوٚو نا اَسہِ کٔژِ لَٹہِ بَناوُن؟ نہ حظ، وۄنۍ دوٚپ مےٚ، مےٚ دِژ ترٛےٚ مِثال، اَسہِ چھِ مگر پانٛژھ ورقہٕ وٲتۍمٕتۍ۔ کٔژ ورقہٕ وٲتۍمٕتۍ؟ أکِس سٹوٗڈنٛٹ سُنٛد ناو کٔژِ لَٹہِ یی یِمَن پانٛژَن ورقَن پٮ۪ٹھ؟ شاباش۔ پانٛژھ ورقہٕ وٲتۍ اورٕ، 29 سٹوٗڈنٛٹ چھِ کُن۔ اور پانٛژوٕنی ورقن پٮ۪ٹھ چھِ اَسہِ زٕے زٕے حصہٕ کرٕنۍ، زٕے زٕے کالم، اپوزِٹ کالمز، ٹھیٖک چھا؟ صفاتن ہٕنٛدۍ۔ أکِس سٹوٗڈنٛٹ سُنٛد ناو، أکِس سٹوٗڈنٛٹ سُنٛد ناو کٔژِ لٹہِ آسہِ پرٛٮ۪تھ کُنہِ ورقس پٮ۪ٹھ لیکھِتھ؟ کانٛہہ سٹوٗڈنٛٹ آسہِ یتھ پٮ۪ٹھ ناوٕے آسہِ أمۍ سُنٛد لیکھِتھ؟ ماشاء اللہ تبارک اللہ، ذہنس منٛز آو تۄہہِ؟ گوٚو پرٛٮ۪تھ کانٛہہ حرف۔ وۄنۍ ییٚلہِ أسۍ صفات پَرو ییٚتٮ۪ن، ٹھیٖک کٔرِو۔ اَسہِ چھِ صفات آسان لازمہ غیر متضادہ۔ مگر ییٚتٮ۪ن تھٲیزیو یاد، تضادس تہٕ ہۄتھ چھُ واریاہ فرق۔ غلطی سان چھِ اَسہِ واریاہَن طلاب العلمن، یہِ چھِ آسان لغوی غلطی۔ أسۍ چھِ کران بعضے مذکر مونثس تہِ ناو ضد، لفظ تہٕ ضد، it is not that. مثال کے طور پر ہیوٚر، اتھ کیٛاہ چھُ اپوزِٹ؟ بۄن۔ موٚٹ، موٚٹِس گوٚو ژھوٚٹ تُہنٛدِ حظ؟ سانہِ چھُ آسان موٚٹِس نیُک۔ تہٕ بہرحال ہیٚکہِ کمپنی ہیٚکہِ بدل تہِ ٲسِتھ۔ طیب، طیب، موٚٹِس چھُ آسان سانہِ نیُک۔ طیب، بیٚیہِ کیٛاہ آسہِ؟ پرٛون، اتھ کیٛاہ چھُ اپوزِٹ؟ گیٚشوٗ۔ نرم، اتھ کیٛاہ چھُ اپوزِٹ؟ مطلب سُہ دوٚر یا what ever کیٛاہ۔ اوکے۔ أڑۍ چھِ وَنان کُنہِ ساتہٕ، تُہۍ ییٚلہِ طلاب چھِو نا، سٹوٗڈنٛٹس پَران آسان سکوٗل، پَتہٕ دَپان، وَن سا، مثال کے طور پر، لڑکا، لڑکا چھُنا لڑکا، لڑکاہَس چھا اپوزِٹ آسان؟ دَپان ہتا لڑکی، یہِ چھُنہٕ اپوزِٹ اَتھ کینٛہہ، یہِ چھُ اَتھن مسکیوٗلایِن فیمِناین چھُ یہِ آسان۔ اَتھ چھِ أسۍ وَنان مُذکر مونث، نہ کہِ یہِ چھُ لفظ ضد۔ کانٛہہ دَپان باپ، مطلب باپ، فادر، اَتھ چھُنہٕ اپوزِٹ مدر، اَتھ چھُ فیمِناین مدر، not opposite. مطلب پرٛٮ۪تھ کُنہِ چھُنہٕ آسان کٲشِر پٲٹھۍ یہِ ہسا یہِ ضد کینٛہہ۔ أکِس چھِ أسۍ وَنان ضد، پلوٗرل فارم چھُ اضداد، یعنی لفظ تہٕ ضد، الفاظ تہٕ اضداد چھِنہ لیکھان۔ کلیئر گوٚو تۄہہِ حظ؟ یعنی پرٛٮ۪تھ کُنہِ، مثال أسۍ وَنان ییٚتہِ ظالم، ظالم چھُ فی الحال لفظ۔ وَن حظ ظالمس کیٛاہ چھُ ژےٚ ضوٚرَتھ؟ نہ حظ، مےٚ دِ ظالمہٕ سُنٛد ژٕ مونث، خلاص سا گٔے ظالمہ۔ یہِ چھُنہ مونث أمۍ سُنٛد۔ نہ حظ، مےٚ دِ ظالمہٕ سُنٛد ژٕ ضد، سُہ گوٚو عادل، انصاف پسند، منصف۔ تۄہہِ آو سمجھ؟ یہِ چھُ مُراد آسان۔ پرٛٮ۪تھ کُنہِ چیٖزس چھُنہٕ ضد آسان، مطلب مٲلِس چھُنہٕ ضد کِہیٖنۍ، باپ چھُنہٕ ضد کینٛہہ، ماں بنان کینٛہہ، یا لڑکا چھُنہٕ ضد لڑکی کینٛہہ، لڑکا حظ چھُ مونث لڑکی۔ کیٛازِ گوٚو الگ کُنہِ؟ کیٛازِ بہٕ حظ وٕچھ مےٚ چھِ کینٛہہ تِمن وَتھ حظ، یہِ چھِ گٔے ضد، مطلب تھوڑا چھِ، نہ، جزاکم اللہ۔ غلطی کیٛاہ لٔگِتھ گٔے؟ مےٚ تہِ ہیٚکہِ ساسہٕ منٛز غلطی گٔژھِتھ، آسہِ کۄریکٹ گژھِ کرُن، جزاکم اللہ خیر، سُہ چھُ ادب۔ اور اَسہِ چھِ آسان حضوٗرو صفاتن اندر گۄڈٕنِچ صفت چھِ اَسہِ، تَتھ چھِ أسۍ لیکھان ہمس۔ کیٛاہ چھِ لیکھان؟ ہمس۔ اور یۄس اَمِچ اپوزِٹ چھِ، تَتھ چھِ أسۍ لیکھان جہر۔ دوٚیِم چھِ اَسہِ آسان، تَتھ چھِ أسۍ لیکھان شدہ۔ وۄنۍ گژھِ اَسہِ شدہٕے یورٕ، نَتہٕ چھُ رخوہ اوس اَسہِ لیکھُن، مگر تَتھ چھُ وجہ۔ یہِ کُن تھٲیِو نظر، چالاکی کرنہٕ خٲطرٕ۔ تۄہہِ چھُنہ کٔژ لِسٹ دِنۍ؟ پانٛژھ۔ پانٛژھ، یِم کیٛاہ چھِ پانٛژھ؟ کٔژَن کالمَن پٮ۪ٹھ مُشتمِل؟ دۄن دۄن کالمَن پٮ۪ٹھ۔ تۄہہِ دَپیو ہے تھٔدۍ کۭتیٛاہ چھِ اَتہِ؟ اَتہِ حظ چھِ پانٛژَے لٔڑکہٕ تھٔدۍ۔ مثال حظ، مثال۔ تۄہہِ چھُو وۄنۍ لیکھُن تھدٮ۪ن پانٛژَن ہُنٛد ناو، تُہۍ لیکھِو اَکوے کالم تھٔدۍ پانٛژھ۔ یِم حظ چھِ تھٔدۍ پانٛژھ۔ گوٚو یِم باقٕے ریسٹ آف the students تِم کیٛاہ چھِ تیٚلہِ؟ تۄہہِ چھُو وۄنۍ لیکھُن 24 ہُنٛد ناو بہتر کِنہٕ پانٛژنٕے ہُنٛد ناو؟ تۄہہِ چھُ مےٚ گژھِ سمجھ؟ یِم چھِ تھٔدۍ تہٕ باقٕے یِم نہٕ مےٚ لیکھِ کِہیٖنۍ، تِم چھِ بلاے لگے ژھوٚٹۍ۔ یِم چھِ موٚٹۍ تہٕ یِم چھِ نِکۍ۔ نِکۍ چھِ مثال کے طور پر، فار ایگزامپل، 17۔ نِکۍ کۭتیٛاہ چھِ؟ 17۔ باقٕے کۭتیٛاہ روٗدۍ اَسہِ پَتہٕ؟ باقٕے کۭتیٛاہ روٗدۍ؟ 12۔ وۄنۍ چھا مےٚ 12 ہُنٛد ناو لیکھُن کِنہٕ 17 ہُنٛد بہتر؟ بہٕ لیکھٕ 12 ہُنٛد، تہٕ یِم اَتہِ باقٕے لیکھنہٕ کِہیٖنۍ، تِم چھِ سٲری اَمہِ کِس اَپوزِٹ ناو۔ یِتھَے پٲٹھۍ چھِ أسۍ آسان اَکھ، تَتھ چھِ أسۍ وَنان شدہ عربی پٲٹھۍ۔ أسۍ لیکھو عربی پٲٹھۍ یہِ کِنہٕ اردو شکلہِ منٛز لیکھو؟ ہاں؟ تہِ زیچھِ نہٕ تیٚلہِ کانٛہہ۔ عربی پٲٹھۍ؟ بہرحال، شدہ۔ پتہٕ اردو پٲٹھۍ چھِ أسۍ لیکھان شدت۔ کیٛازِ گول تہِ چھُ سٲنِس اردوس منٛز کَتھ منٛز سٲنۍ تبدیٖل؟ شدتس منٛز۔ شدہ۔ اور اَتھ کیٛاہ چھُ اَپوزِٹ؟ رخوہ۔ رخوہ۔ نعم۔ طیب۔ یہِ چھُ متضاد، لا الہ الا اللہ۔ صفات لازم متضاد، اَسہِ چھُ وٕچھُن، یہِ چھُنہ گژھان جلدی منٛز۔ ہمس جہر، شدہ رخوہ، یہِ چھُ متضاد أسۍ لیکھان۔ اور یَتھ چھُ اَسہِ آسان، کُنہِ ساتہٕ چھُنہ کانٛہہ آسان دَپان، ہَتہٕ حظ، ییٚتہِ کَر تَتھ بَلاے لَگے قٲبِل تہٕ ناقٲبِل شُرۍ۔ یہِ چھُ مثال اَکھ لِسٹ چھِ قٲبِل تہٕ ناقٲبِل۔ دوٚپُکھ ہَتہٕ حظ، مطلب قٲبِل چھِ مثال کے طور پر، قٲبِل حظ چھِ حضرت ییٚتہِ 10۔ قٲبِل چھی 10۔ تہٕ ناقٲبِل حظ چھی، مٲنِو تُہۍ، تھٲیتوس ناو 13۔ ناقٲبِل کٔژ چھِ؟ مگر اَتہِ گوٚو نا تیٚلہِ مسلہٕ کھڑا۔ دوٚپُکھ، ہے، یِم ژےٚ باقٕے کٔژ کھیٚتکھ؟ پانٛژھ شےٚ کھیٚتکھ یا پانٛژھ، مطلب 14 حظ چھی ناقٲبِل۔ 10 چھی قٲبِل، 14 چھی ناقٲبِل۔ اور پانٛژھ حظ چھِ یَتھ منٛز تِم سٹوٗڈنٛٹ، نہ چھِ تِم قٲبِل تہٕ نہ تِم چھِ درمیانَس منٛز، نہ چھِ تِم بِچارٕ، مطلب، یِم چھِ قٲبِل تہٕ ناقٲبِل، یِم چھِ، مطلب، نارمل پَکان۔ یہِ چھُنہ ہٮ۪کان بعضے ٲسِتھ بینیہ۔ تی چھُ گوٚمُت ییٚمِس شدت رخوہ، مگر اَتھ کیٛاہ سا روٗد درمیانَس منٛز اَکھ أڑۍ سٹوٗڈنٛٹس، پانٛژھ سٹوٗڈنٛٹس، تِم کٔژ روٗدۍ؟ تِمن چھِ أسۍ وَنان بَے، یعنی درمیان، بینیہ، مطلب نہ ہور تہِ تہٕ پۄختہٕ نہ یور پۄختہٕ۔ طیب۔ ترٛیٚیِم کیٛاہ چھِ حضوٗرو؟ استعال۔ اَتھ کیٛاہ چھُ اَپوزِٹ اَسہِ؟ ہاں؟ استفال۔ یہِ کیٛاہ گوٚو؟ یہِ چھُ تیوٗت سہل، تۄہہِ گژھِ نہٕ پریشٲنی گژھٕنۍ کِہیٖنۍ۔ یہِ گژھِ أکسٕے، تۄہہِ گژھِ اَکی گوس منٛز یاد۔ ژوٗرِم۔ طیب، عربی پٲٹھۍ ژوٗرِم یِتھ پٲٹھۍ۔ استعال۔ طیب، ژوٗرِم لیکھو أسۍ اطباق۔ یورٕ کیٛاہ لیکھو سا؟ انفتاح۔ اور پوٗنٛژِم تہٕ لاسٹ۔ اور یتھ پوٗنٛژمِس چھِ لیکھان واریاہ، یہِ ہسا چھُ علمِ صرفس سۭتۍ تعلق تھاوان۔ یہِ نسا چھُ اسہِ تجویٖدس سۭتۍ جُڑِتھ اصلی کِہیٖنۍ۔ کُس؟ یُس یہِ اکھ دَپان، تِم چھِ دَپان، اصلی ہسا چھُ ژورے۔ پوٗنٛژِم چھُ وۄنۍ تِمو اَڑیو تھوٚومُت، اور تتھ کیٛاہ چھِ أسۍ لیکھان؟ اصمات۔ اپوزِٹ کیٛاہ چھُس؟ اذلاق۔ اذلاق۔ کلیئر گوٚو تۄہہِ؟ طیب۔ اگر یہِ کانٛہہ دَپہِ حظ، اَسہِ چھُ اردو پٲٹھۍ تہِ گوٚژھ گژھُن، سُے گوٚو ٹھیٖک۔ أسۍ لیکھو ییٚمہِ پٲٹھۍ اردو پٲٹھۍ، مےٚ باسان۔ یہِ کیٛاہ چھُ لیکھِتھ ییٚتٮ۪ن حظ؟ ہمس، اپوزِٹ کیٛاہ چھُس؟ جہر۔ یہِ کیٛاہ گوٚو؟ شدت۔ یہِ چھُ اَکوے، وۄنۍ کوٚر یہِ تھوڑا یَتھ، اَکہِ بجہِ گوٚو اِنشاءاللہ۔ اَتھ کیٛاہ چھُ اپوزِٹ؟ یورٕ چھُس رخوت۔ یہِ چھِنہٕ پَتہٕ یہِ شکل اَمِچ بدلان حظ، ییٚلہِ یہِ اردوٗوَس منٛز، اَصٕل چھُنہ أسۍ کیٛاہ پَران یہِ عربی انداز، اصوٗل، یعنی صفات۔ پَتہٕ ییٚلہِ چھُ اردوٗ منٛز اَتھ یہِ سُہ باسان، یَتھ گوٚو واریاہ حالات خراب۔ یَتھ کیٛاہ چھُ؟ بینی، اَتھ چھِ لیکھان وسطیہ تہِ، بینیہ تہِ۔ بینیہ، یعنی درمیانی۔ یہِ کیٛاہ گوٚو پَتہٕ؟ یہِ چھُ تیُتھُے استعال۔ تہٕ یہِ کیٛاہ گوٚو حضوٗرو؟ ہاں، باقٕے چھُ مےٚ باسان ٹھیٖک، باقٕے چھُ نیٖرِتھ۔ استفال، اطباق، یِتھ پٲٹھۍ گژھِ ٹایم اَسہِ زیادٕ۔ اطباق، انفتاح۔ مگر کوٗشِش گژھِ کَرٕنۍ عربی پٲٹھی یاد تھاونَس، کیٛازِ یہِ چھِ أسۍ عربی سۭتۍ جُڑِتھ۔ اصمات تہٕ اذلاق۔ نہ۔ أکِس کَرو أسۍ تھیٖم بیان تہٕ پَتہٕ أسۍ پٮ۪ٹھ کَرو اِنشاءاللہ اختتام۔ تھیٖمٕے یوت۔ تھیٖم اِن the sense گوٚو، یُس یہِ ہمس تہٕ جہر چھُنہ، ہمس تہٕ جہر چھُ۔ ہمز کتھ چھِ أسۍ ونان؟ ہمز چھِ أسۍ ونان، ہاں، الخفا، یعنی خفض، پستی چھِنہ آسان۔ اور جہر کتھ چھِ، یہِ کرو انشاءاللہ پگاہ أسۍ بیان کٲلۍ کٮ۪تھ انشاءاللہ۔ جہر کتھ چھِ أسۍ ونان؟ اظہار، اعلان۔ اوپنلی چھُنہ کانٛہہ چیٖز گژھان، اعلان۔ مطلب، جہر چھِ أسۍ ونان تٔتھۍ، یعنی اعلان، ظٲہِر طور، بُلندی، مطلب، ییٚمِس منٛز چھِ آسان بالکل، ہاں، ضعف، پستی، اور ییٚمِس منٛز کیٛاہ چھِ آسان؟ بُلندی۔ وۄنۍ یہِ چھِ ہمسس تہٕ یُس ییٚمِچ تھیٖم چھِ، ییٚمِچ تھیٖم، یہِ چھُنہٕ مُشکِل۔ ییٚمِچ تھیٖم چھُ شاہس سۭتۍ، کَتھ سۭتۍ؟ کٔرِو پٲٹھۍ سانس کے جاری اور رکنے کے متعلق۔ خلاص۔ لیکھو أسۍ انشاءاللہ کٲلۍ کٮ۪تھ، یہِ تُہنٛدِ موٗجوٗب، تاکہِ مِنٹ کھنٛڈ چھِ أسۍ وۄنۍ انشاءاللہ۔ بس، یہِ کُن تھٲیِو تُہۍ نظر۔ کیٛاہ چھُ لیکھُن؟ یُس یہِ صفت ہمس چھِ نا، تہٕ صفت جہر چھِ، یہِ کتھ سۭتۍ چھُ جُڑِتھ؟ دپان کینٛہہ حروف ہسا چھِ تِم، کینٛہہ حروف چھِ تِم، یِم پرنہٕ وِزِ شاہ چھُ گژھان بنٛد۔ اور کینٛہہ حروف چھِ اپوزِٹس منٛز تِم، یِم پرنہٕ وِزِ شاہ چھُ روزان برقرار۔ خلاص، أتھۍ چھِ ونان ہمس چھِ أسۍ ونان، ہاں، ہمس میٖنز گوٚو پستی۔ یعنی یِم حروف پرنہٕ وِزِ آواز پننِس مخرجس منٛز تِتھ پٲٹھۍ چھُ ادا گژھان کہِ تمہِ سۭتۍ چھُ روزان، یعنی پستی سان چھُ ادا گژھان، شاہ چھُنہٕ سُہ کران کِہیٖنۍ، شاہ چھُ روزان تیٚلہِ تہِ برقرار۔ اور جہر چھِ ونان اعلانیہ، ییٚمہِ سۭتۍ أسۍ وایبریٹ چھُ پتہٕ گژھان اوتار، یتھ أسۍ ونان چھِ اوتار صوت، نعم، ووکل کارڈس چھِنہ أسۍ آسان۔ جہرس منٛز گٔے تِم حروف یِم ادا کرنہٕ وِزِ مخرج منٛز چھِ تمہِ شدت سان تِم نیران، تمہِ بُلندی سان نیران، اعلانیہ طور نیران، ییٚمہِ سۭتۍ تِم شاہس کیٛاہ چھِ ژھٕنان؟ بنٛد کٔرِتھ۔ یہِ چھِ من باب المثال آز، تاکہِ تۄہہِ گژھِ روزُن، اتھ کیٛاہ چھِ کٲشِر پٲٹھۍ ترٛاوُن؟ زیورُن۔ سُہ تھاوو زیورُن ترٛٲوِتھ، کیٛازِ پگاہ چھِ مےٚ آتھوار انشاءاللہ۔ طیب۔ تھٲیِو نظر۔ یِم أسۍ چھِ یِم حروف پرٕنۍ، کٕم حروف؟ یِم۔ تِم چھِ حثه شخص فسكت۔ یہِ چھُ پانس تام۔ تُہۍ لیکھتو فحثه شخص سكت یا حثه شخص سكت۔ یِم کٔژ حرف چھِ آسان؟ یہِ چھُ یہِ مجموعہ لیکھِتھ۔ حا، ہا، ثا، ہا، شین، خا، صاد، فا، سین، کاف، تا۔ یِم چھِ 10 حرف۔ 1، 2، 3، 4، 5، 6، 7، 8، 9 تہٕ 10۔ اتہِ کتہِ روٗدۍ پتہٕ جہرٕکۍ حروف؟ شاباش، گۄڈٕ کٔرِو ییٚتہِ سَتھ۔ یِمن حروفن چھِ أسۍ وَنان حروفِ مہموسہ، کیٛازِ یِم چھِ ہمسس سۭتۍ جُڑِتھ، یِمن چھِ صفت ہمس۔ یِمن چھِ اجتمٲعی طور کیٛاہ وَنو أسۍ یِمن طارق صٲب یِمن 10 حروفن؟ الحروف المہموسہ۔ یہِ لیکھو أسۍ کٲلۍ کٮ۪تھ۔ تہٕ یِمن چھِ أسۍ وَنان جہر۔ وۄنۍ کیٛاہ چھِ فِلحال حثس یِمن ستن، یِمن 10 حروفن منٛز کیٛاہ چھِ صفت گژھان؟ ییٚلہِ یِم پَرو، عند نطق هذه الحروف النفس تجري، يعني في جريان، عن جريان النفس وعن غير جريان النفس۔ یِم حروف پرنس دوران چھُ اَسہِ جریان روزان، یعنی جٲری روزان کُس؟ شاہ۔ تَلہٕ حظ پٔرِو، چاہے اتھ پٮ۪ٹھ زبر آسہِ ہا، زیر آسہِ ہا، پیش آسہِ ہا، سکوٗن آسہِ ہا، کتھ پٮ۪ٹھ؟ حا، ثا، ہا، شین، خا، صاد، فا، سین، کاف، تا۔ یِم چھِ تِم 10 حروف حضور، ییٚلہِ تہِ تُہۍ یہِ زندگی منٛز پٔرِو، شاہ کیٛاہ گوٚژھ روزُن؟ سلمان صٲب، کیٛاہ گوٚژھ روزُن؟ برقرار۔ تَلہٕ حظ پٔرِو۔ چاہے تُہۍ زبرِ سان پٔرۍتو، وۄنۍ چھِ أسۍ مثال ہمزہ سۭتۍ لگاونہٕ سۭتۍ، ہمزہ بٕتھِ لگاونہٕ سۭتۍ، ہمزہ زبر ا، پتہٕ یتھ حرفس تھاوو تُہۍ سکوٗن۔ ہمزہ زبر ا، یتھ حرفس تھٲیِو تُہۍ سکوٗن۔ کُس حظ چھِ أسۍ حروفِ مہموسہ؟ یِم أسۍ سکوٗن سان لیکھۍ۔ یہِ چھُنہٕ سکوٗن پٮ۪ٹھ یوت گژھان، یہِ کتھ پٮ۪ٹھ گژھِ؟ مطلب پرٛٮ۪تھ زندگی، ییٚلہِ تہِ تُہۍ یہِ پٔرِہُن زا، پتہٕ تُہۍ ایس پٔرۍتو، سے پٔرۍتو، سی پٔرۍتو، سو پٔرۍتو، یِتھ پٲٹھۍ تہِ خۄش گژھِ۔ أمِس چھُ یہِ وُمرِ اٹیچ، یہِ صفت، یہِ گژھِ نہٕ اَمہِ ورٲے ادا گژھُن کِہیٖنۍ۔ طیب، أسۍ لیکھو وۄنۍ زٕ ترٛےٚ دَن۔ طیب، تَلہٕ حظ پٔرِو۔ اح۔ اح پران پران چھا شاہ روزان برقرار کِنہٕ نہٕ؟ پٔرِو۔ ایس۔ ایس۔ ح۔ حِ۔ ییٚلہِ تۄہہِ یہِ ح، حِ پوٚرُو نا ژھوٚٹُے، تیٚلہِ تہِ چھُ شاہ ییٖژ ہٕنٛدۍ منٛز روزان برقرار۔ چھا حظ روزان کِنہٕ نہٕ؟ پٔرِو۔ ح، حِ، حُ، اح، ث، ث، ثِ، ثُ، وۄنۍ کَرٕ بہٕ توتہِ سَمجھاونہٕ موٗجوٗب، مطلب، بہٕ زَن تھاوٕ زیوٗٹھ شاہ رۄچھ برقرار۔ اَس۔ مےٚ ما چھُ پٮ۪وان قرآن پَرُن اَس یِتھ پٲٹھۍ؟ یہِ چھِ مےٚ پرٛٮ۪کٹِس کَرنہٕ موٗجوٗب، اَہَن سا، شاہ روٗد برقرار۔ اَس۔ پٔرِو، اَس۔ اَس۔ شاہ چھا روزان أتی کِنہٕ، مطلب، مٔرِتھ ہیٚکہِ نہٕ اِنسان کِہیٖنۍ۔ ہا۔ اہ۔ ہا نہٕ کینٛہہ، یہِ چھُ ہا۔ فرق۔ اہ۔ ہا۔ زبر تھٲیتوس۔ ہا۔ ہی۔ ہُہ۔ اہ۔ شاہ چھُنہ برقرار؟ پٔرِو شیٖن۔ اَش۔ چھُنہ حظ؟ اَش۔ مِثال، بہٕ دَپہٕ تۄہہِ شام تام، یوٗتاہ وۄنۍ مےٚ شاہ چھُ۔ اَش۔ وۄنۍ چھُنہٕ اَسہِ پَرُن یِتھ پٲٹھۍ، یہِ چھُنہ غلط اگر أسۍ اَش پَرو۔ وۄنۍ چھُ سَمجھاونہٕ موٗجوٗب، یہِ شاہ چھُنہ، تیٚلی درٛاے ساوُنٛڈ۔ پٔرِو اَش۔ شاہ چھا برقرار روزان؟ کِنہٕ روٗدُے نہٕ؟ شےٚ۔ پٔرِو تُہۍ خٲلی شےٚ۔ شےٚ۔ پَران پَران چھا شاہ تہِ برقرار روزان؟ شےٚ۔ شی۔ شُ۔ تُہۍ پٔرِو۔ خا۔ خی۔ خُ۔ اَخ۔ صاد۔ ص۔ سی۔ سُ۔ سُ۔ صادس پیش۔ اَس۔ اَس۔ برقرار چھا روزان شاہ؟ پٔرِو فا۔ اَف۔ اِف۔ اُف۔ اَف۔ اَف۔ چھُنہ حظ؟ ف۔ فی۔ فُ۔ چاہے یِتھ پٲٹھۍ کٔرِو تُہۍ ٹراے، تیٚلہِ چھُنہ یہِ آواز، مطلب، شاہ روزان برقرار۔ اَف۔ وٕچھِو، سیوٚد چھُ لگان شاہ، ہوا چھُ لگان تۄہہِ بٕتھِ کَنہِ سیوٚد، اگر تُہۍ ٹراے تہِ کٔرِو کِتھ پٲٹھۍ۔ سیٖن۔ ایس۔ ایس۔ مطلب، یَتھ چھُ ٹھیٖک ٹھاک اندازس منٛز کیٛاہ نیران؟ شاہ نیران ٹھیٖک ٹھاک اندازس منٛز۔ ایس، س، سی، سُ۔ اینڈٕکۍ حروف زٕ، کیف تہٕ تا۔ یِمنٕے یوت حروفن منٛز چھِ لوٗکن گژھان پرابلم۔ ادروایز چھِ ریسٹ آف the letters أسۍ کیٛاہ کڑان؟ ییٚمہِ برونٛہہ تہِ ٲس نہٕ اَسہِ اَمِچ پتہ کِہیٖنۍ، مگر مےٚ اوس تیٚلہِ تہِ نیران تیُتھُے، مولوی صٲب، مےٚ نہ حظ پیوٚو زیادٕ مُشکِل ہیٚچھُن۔ کیفس تہٕ تاہس ٲسۍ لُکھ کران غلط۔ پٔرِو، ییٚلہِ أسۍ کیف پَرو نا، ییٚلہِ أسۍ کیف پَرو، أسۍ کِتھ پٲٹھۍ پَرو؟ یہِ چھُ کیف، تُہۍ حظ پٔرِو۔ اَک، شاہ گژھِ برقرار۔ اَک، اَک۔ أمۍ وٕچھِو، اَک، ییٚلہِ وٕچھِو، گۄڈٕ پٔرٕ بہٕ اَک۔ أمۍ کوٚر مےٚ آواز بنٛد، کیٛاہ کٔرٕن بنٛد؟ مگر شاہ ہیوٚتُس۔ اَک، اَک، اَک۔ اَوَے کٔرِو راتھ اَسہِ بیان۔ اَک، اَک۔ یہِ أمِس چھُ بِچارَس صِفتٕے۔ وۄنۍ دَپہِ کانٛہہ، "تَس اَسہِ نَے پَیی، اَسہِ چھَنہٕ پَیی حظ۔" یہِ چھُ یِتھ پٲٹھۍ۔ أمِس دوٚپ مےٚ، یارٕ، مطلب، یُس ہسا یہِ کیف چھُ، یہِ چھُ حروفِ محموسہ منٛز۔ یہِ ییٚلہِ تہِ تُہۍ ادا کٔرِو، اَوَے کوٚر اَسہِ راتھ وۄنۍ أسۍ مثال دِنہٕ نا، مثال، ألم نشرح لك صدرك۔ پٔرِو۔ ییٚتٮ۪تھ پیوٚو اَسہِ کیٛاہ بَناوُن؟ ساکِن، کیٛازِ سکوٗنَس پٮ۪ٹھ تھوڑا ٹھیٖک سَمجھن یِوان۔ نَتہٕ چھُ اَتھ پٮ۪ٹھ۔ طيب، لك، اَتٮ۪ن چھُنہ کیفَس زبر۔ ألم نشرح لك، کھ۔ ییٚلہِ تُہۍ پٔرِو نا، یہِ گژھِ نہٕ گژھُن سُہ، یِتھ پٲٹھۍ شاہ گژھِ بنٛد نا، کھ، نرمی سان پٲٹھۍ ادا۔ أسۍ چھِ مثال اذان پران، الله أكبر، الله أكبر، أكبر۔ اگر تُہۍ کٔرِو یِتھ پٲٹھۍ غلطی سان، اک، أمۍ کوٚر مےٚ مطلب شاہی بنٛد۔ اکبر، not that. اک، چھُنہ حظ یہِ کھٕ ہِش آواز نیران، لِٹل بِٹ نا۔ اور یِتھے پٲٹھۍ چھُ تاہس تہِ، کلیئر گوٚو تۄہہِ حظ؟ تا، تیٚلہِ حظ پٔرِو، کِتھ پٲٹھۍ پَرو؟ واریاہ طلاب چھِ بعضے، مطلب، أسۍ کٲشِرۍ پَران، أسۍ چھِ پَران تاہس پٮ۪ٹھ چھِنہٕ أسۍ کَران ہمس صفت ہمس کینٛہہ، حالانکہ ہمس کِتھ پٲٹھۍ چھُ پَرُن؟ ات، نرمی سان، ات، ات۔ أفلا ينظرون إلى الإبل كيف خلقت۔ كيف خلقت۔ آو نا شاہ برابر؟ وإلى السماء كيف رفعت۔ عت۔ وإلى الجبال كيف نصبت۔ وإلى الأرض كيف سطحت۔ تھ، تا، ہہ؟ ات۔ و ات پرو نہٕ، ات تہٕ اک۔ لِٹل بِٹ، یہِ گژھِ نہٕ سُہ زیادٕ تہِ حجاب گژھُن کِہیٖنۍ۔ کلیئر گوٚو تۄہہِ؟ اور یِم اَمہِ ورٲے باقٕے ریسٹ آف the letters چھِ، مثال، یہِ أسۍ کٲلۍ کٮ۪تھ پَتہٕ لیکھو اِنشاءاللہ۔ مثال، وُنہِ چھُ با، وُنہِ چھُ جیٖم، تِم ما آیہِ یَتھ منٛز؟ تِم کٕم حروف چھِ تیٚلہِ؟ گوٚو، یِمو 10 ورٲے یِم باقٕے 19 چھِ، تِم کیٛاہ چھِ تیٚلہِ؟ حروفِ مجہوٗرہ، یِم أسۍ کٲلۍ کٮ۪تھ اِنشاءاللہ اَمِچ سٲرٕے نوٚو گژھِ سِلسِلہٕ۔ تَمہِ نِش پَتہٕ اِنشاءاللہ أکسٕے منٛز گژھن اَسہِ یِم گژھٕنۍ، أکسٕے کلاسَس منٛز پوٗرٕ ژٔنٛدٕروارِ دۄہ۔ سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك۔ إليك پَرو کِنہٕ پَتہٕ چھُنہ رُکُن؟ إليك۔ کیفُک تھٲیزیو خیال۔ تہٕ کیفَس سۭتۍ یَتھ منٛز اگر نہٕ زیادٕ مُشکِل کُس لفظ؟ مُشکِل نہٕ کینٛہہ، مطلب یَتھ أسۍ حٲل چھِ کَرٕنۍ وۄنۍ۔ کیف تہٕ تا۔ یہِ چھُ اوسمُت اَسہِ منٛگتہٕ دیُتمُت کٕمَن؟ جہر والٮ۪ن۔ مگر آز توٚر فِکرِ، ہتو یہِ ناو بِچار، یہِ آو سون ژَکہِ۔ یہِ چھُ اوسمُت اَصلی ہمسہٕ والٮ۪ن ہُنٛد، مگر یہِ چھُ اَسہِ منٛگتہٕ دیُتمُت کٕمَن بِچارٮ۪ن؟ تہٕ مگر وۄنۍ ییٚلہِ یہِ بالغ گوٚو، مطلب ژَکہِ أسۍ بالغ، اَسہِ دوٚپ، نہ، أمِس چھِ وراثت واپس دِنۍ بِچارِ، أمِس ٲس وراثتٕے کھیٚمٕژ۔ تہٕ اس لیے رۄب ترٛاوِ نہٕ وراثتس کھٮ۪نس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔